أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المذكورين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بروايتهم ومحبيهم، سيما الحاضرين. آمين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. جمعہ پٔتِم اوس بمناسبت ولادت باسعادت امیر المؤمنین علیہ الصلوۃ والسلام۔ تَمہِ برٛونٛہِم یُس جمعہ اوس، یَتھ منٛز عرض کوٚر کہِ خداوندِ متعال چھُ پننٮ۪ن بندن بذریعہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم پیغامات، ارشادات، احکام واتناوان۔ تہٕ بعضی خاص خطاب چھِ تِمن بندن یِمو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ ایمان اوٚن تہٕ تٔمۍ سٕنٛز وتھ انتخاب کٔرٕکھ، تتھ وتہِ پٮ۪ٹھ پکنُک عزم کوٚرُکھ۔ تِمن چھُ اکھ خاص خطاب یِوان از طرفِ پروردگار عالم کہِ یا رسول، استقامت کر، پابرجٲیی کر تتھ امرس پٮ۪ٹھ ییٚمیُک اسہِ ژےٚ حکم دیُتمُت چھُے، تتھ وتہِ پٮ۪ٹھ یتھ پٮ۪ٹھ ژےٚ پکنُک اسہِ امر کوٚرمُت چھُے۔ تہٕ کُنُے زوٚنُے کینٛہہ، سۭتۍ تُلُکھ تِم، تِمن تہِ وَن یِہوٚے حکم یِمو ژےٚ پٮ۪ٹھ ایمان اوٚنمُت چھُ۔ تہٕ اکھ سُہ معاشرٕ، سُہ اکھ سماج بنٲیِو یتھ منٛز الہی وتھ مشخص آسہِ، یتھ منٛز خداے سٕنٛدۍ احکام واضح آسن، تہٕ تِمن احکامن پٮ۪ٹھ روٗزِو عمل کران۔ اگرچہِ کہِ تۄہہِ مشکلات، سختی، رُکاوٹ یِن، مگر تِم گژھن نہٕ سبب بنٕنۍ تُہۍ کٔرِو یہِ وتھ ترک، بلکہِ استقامت کٔرِو۔ تَمہِ پتہٕ بیٛاکھ اکھ پہلو یُس چھُ، چونکہ یہِ تہِ کوٚر عرض کہِ ییٚمہِ ساتہٕ خداوندِ متعال پننٮ۪ن انبیان ہٕنٛدِ ذٔریعہٕ اسہِ پیغام سوزان چھُ، دیٖن سوزان چھُ، کُنہِ ساتہٕ چھُ سُہ تفصیٖلاً ونان، مختلف چیٖز تفصیٖلاً، مختلف چیٖز چھُ اجمالاً فرماوان۔ کُنہِ آیہِ منٛز چھُ لُبِ لُباب کڑان تمام چیٖزن ہُنٛد، یہِ خۄداوندِ مُتعال 30 سپارن منٛز ونان چھُ۔ کُنہِ آیہِ سۭتۍ چھُ اَسہِ 124,000 پیغمبرن ہُنٛد ہدف بیان کران کہِ از اول پیغمبر تا آخر پیغمبر یِم مےٚ سوٗزۍ، یِہُنٛد مقصد کیٛاہ اوس۔ تَتھ منٛز چھُ اکھ کہِ یِم تہِ پیغمبر یور آے خۄداوندِ مُتعال سٕنٛدِ طرفہٕ تہٕ لُکن پٮ۪ٹھ نٲزِل گٔے مُختٔلِف قومن منٛز، مُختٔلِف مکانن منٛز، مُختٔلِف زمانن منٛز، تِہُنٛد یُس اکھ مُشترک پیغام تہٕ مُہِم تریٖن پیغام، بلکہِ تِہنٛدِ رسالتُک یُس مقصد اوس، سُہ اوس یہِ کہِ لُکن ؤنِو، "ان اعبدوا اللہ واجتنبوا الطاغوت"، خۄدایس کٔرِو عبادت تہٕ غیرِ خۄدایس نِش روٗزِو پتھ۔ یہِ عبادت چھنہٕ فقط سجدٕ کرٕنۍ پیشِ پروردگار، یہِ عبادت چھنہٕ فقط نماز پرٕنۍ خۄداے سٕنٛدِ خٲطرٕ، یہِ عبادت چھنہٕ فقط روزٕ درنہِ خۄداے سٕنٛدِ خٲطرٕ، بلکہِ یہِ تہِ خۄدا فرمایہِ، یہِ تہِ خۄدا اسہِ حُکم دِیہِ، یہِ تہِ خۄدا اسہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ ذٔریعہٕ اکہِ معاشرٕ تہٕ اکہِ سماجُک شکل برونٛٹھ کنہِ تراوان چھِ، تتھ پٮ۪ٹھ چھِ اسہِ قدم تُلُن تہٕ اسہِ چھِ سۄ وتھ اختیار کرٕنۍ۔ اگر نہٕ سۄ وتھ اختیار کٔر پوٗرٕ زندگی پنٕنۍ شکل دِنہٕ خٲطرٕ، أسۍ چھِ تیٚلہِ تِتھسٕے وقتس خۄداے سٕنٛدۍ بندٕ، ییٖتِس کالس أسۍ جاے نمازِ پٮ۪ٹھ چھِ، یا تِتھسٕے کالس چھِ أسۍ خۄداے سٕنٛدۍ بندٕ، ییٖتِس کالس اسہِ پننِس ذہنس منٛز معنی تہٕ مفہوم عبادتُک تھوومُت چھُ۔ کٲنٛسہِ آسہِ پانٛژھ وقت نمازٕے یٲژ چھِ عبادت، یہِ آسہِ کٲنٛسہِ ہٕنٛدِس ذہنس منٛز۔ کٲنٛسہِ ہٕنٛدِس ذہنس منٛز آسن فروعاتن پٮ۪ٹھ عمل کرٕنۍ، یہِ یٲژ چھِ عبادت۔ کٲنٛسہِ آسہِ اکھ چیٖز، کٲنٛسہِ آسہِ بیٛاکھ چیٖز۔ خوب، سُہ چھُ تِتسٕے کالس خۄداے سٕنٛز بندگی کران، یُس تٔمِس پیغام پیغمبرو واتنوو، ییٖتِس کالس سُہ یہِ خاص عبادت انجام دِوان چھُ۔ امہِ علاوٕ یہِ سُہ کران چھُ، یہِ چھُنہٕ ضروٗری یہِ گژھِ بحکمِ خۄدا آسُن۔ خوب، ییٚمہِ ساتہٕ خۄدا یہِ وَنہِ کہِ میٲنۍ کٔرِو عبادت، طاغوت نِش رُکِو، امہِ نِش روٗزِو پتھ، تمیُک مطلب گوٚو، اگر خۄدا رٔچھِن کانٛہہ اتھ تناظرس منٛز عبادت کران چھُ، سُہ چھُ تیٚلہِ تِتسٕے کالس بندگی تہٕ بندٕ خۄداے سُنٛد، ییٖتِس کالس سُہ سۄ عبادت کران چھُ، یۄس تٔمۍ سٕنٛدِس ذہنس منٛز عبادت چھےٚ۔ یُس تمہِ نٮ۪بر سُہ کران چھُ، سُہ چھُ غیرِ خۄداے سٕنٛز عبادت کران۔ تہٕ غیرِ خۄدا چھُ طاغوت۔ تہٕ بیٚین الفاظن منٛز ہٮ۪کو ؤنِتھ، سُہ چھُ تیٚلہِ بندگی کران شیطان سٕنٛز، غیرِ خۄداے سٕنٛز۔ تہٕ زٕ چیٖز ہٮ۪کن نہٕ یِکوَٹے جمع گٔژھِتھ کینٛہہ، کہِ اکھ انسان کرِ زندگی تہٕ اتھ زندگی منٛز آسہِ خۄدا تہِ، نعوذ باللہ، شیطان تہِ۔ یہِ ہیٚکہِ نہٕ بٔنِتھ کینٛہہ۔ یا چھُ اسہِ خۄدا رٹُن، شیطان چھُ ترٛاوُن، یا چھُ شیطان رٹُن، خۄدا چھُ ترٛاوُن۔ تہٕ یہِ دۄشوے تھاووکھ أسۍ خۄش، یہِ چھُنہٕ قبوٗل خۄداوندِ مُتعالس کینٛہہ۔ پتہٕ کٔر بیٛاکھ اکھ آیہِ تِلاوت کہِ خۄداوندِ مُتعال ہسا چھُ یِتھ کٔنۍ اسہِ تاران فِکرِ کہِ یُس تُہۍ یہِ سماج بنٲیِو، یہِ کیُتھ گژھِ آسُن۔ تتھ منٛز چھُ أتھۍ آیہِ ادامس منٛز بیٛاکھ آیہِ یِوان کہِ ولا ترکنوا الی الذین ظلموا۔ یہِ ڈُکھ یا جھکاو، مٲل، رغبت، یہِ گٔژھوٕ نہٕ تۄہہِ تِمن کُن آسٕنۍ یِمو ظُلم کوٚرمُت چھُ۔ ظُلم کتھ کوٚرُکھ؟ پننِس پانس۔ ظُلم کتھ کوٚرُکھ؟ کٲنٛسہِ سۭتۍ۔ ظُلم کتھ کوٚرُکھ؟ عدلہٕ نِش ہٹے۔ یِمن کُن ترٛٲیزیو نہٕ تُہۍ۔ یعنی اصلاً تُہنٛز زندگی گژھِ آسٕنۍ تِژھ کہِ تُہنٛدِ زندگی نِش گژھِ ترُن واضح پٲٹھۍ فِکرِ، تُہۍ چھِو تِمن نِش بیزار یِم ظٲلِم چھِ۔ اتھ پٮ۪ٹھ کٔر پٔتمہِ لٹہِ کتھ۔ حالانکہ یِہوٚے موضوع اگر أسۍ برونٛٹھ کُن پکناوو کہِ آیا، چونکہ ییٚمہِ ساتہٕ أسۍ روایات و آیات و یِمن علماءن ہُنٛد بحث چھِ وٕچھان، بوٚڑ بارٕ اکھ گۄنہو منٛز اکھ گۄناہ چھُ ظٲلمس مدد کرُن۔ یہِ چھُ بڑیو گۄنہو منٛز اکھ گۄناہ۔ خۄداے چھُنہٕ یژھان یہِ سماج گوٚژھ عدلہٕ نِش ڈلُن کینٛہہ، لہذا چھُس نہٕ ظُلم پسنٛد کینٛہہ۔ وۄنۍ اگر کانٛہہ ظُلم کران چھُ، تٔمِس چھُ یہِ وعدَے عذاب دِوان کہِ ژٕ ترٛاوَتھ نہٕ بہٕ کینٛہہ، پگاہ روزِ قیامت، چانہِ خٲطرٕ چھُ عذاب۔ وۄنۍ یُس أمِس مدد کران چھُ اَتھ ظُلمَس منٛز، تٔمِس خٲطرٕ تہِ چھُ یہِ وَنان، ژےٚ چھُے عذاب۔ وۄنۍ یُس اَتھ ظُلمَس رٲضی گژھان چھُ، خۄداے چھُ وَنان، یہِ چھُ تیوٗتاہ بوٚڑ اَکھ مُشکِلا اَکھ، اَکھ پھَسہِ سُہ یُس یہِ پانہٕ کران، بیٛاکھ گژھِ گِرفتار سُہ یُس أمِس اَتھ منٛز مدد کران۔ پتہٕ چھِ أڑۍ نفر، تِم چھِ یہِ وٕچھان، ظُلم چھُ گژھان، تِم چھِ وٕچھان، مگر تِم چھِنہٕ کانٛہہ قدم تُلان کِہیٖنۍ۔ دَپان چھِ، یِم ہسا چھِ رٲضی اَتھ ظُلمَس پٮ۪ٹھ، در حالانکہ اَتھو سۭتۍ چھُکھ نہٕ کوٚرمُت کینٛہہ۔ مثلاً، علماء چھِ مثال دِوان، أکۍ ظٲلمَن روٚٹ اَکھ مظلوٗم، چھُس لایان۔ خوب، ییٚلہِ أمِس مظلوٗمَس لایان چھُ، یہِ لایَن وول چھُ ظٲلِم۔ یہِ لایَن وول چھُ ظٲلِم۔ اما بیٛاکھ آو، أمۍ دِژ أمِس لوٗر۔ یُتُے یوت کوٚرُن۔ ہُمۍ ووٚنُس، "تَلہ، یہِ لوٗر دِیُکھ نہٕ، یا یہِ مثلاً کوڑٕ دِیُکھ نہٕ کینٛہہ تہِ۔" أمۍ تُل، أمۍ دِژنَس، لوینَس نہٕ کِہیٖنۍ۔ یا دوٚپنَس، "أمِس کر تھپھ، ییٚمِس لایہِ بہٕ چپاتھ زٕ ترٛےٚ، یا مثلاً أمِس لایہِ بہٕ"، أمۍ کٔر تھپھ۔ کینٛہہ نفر چھِ یہِ وٕچھان، تِمن چھِ پتہ، ییٚمِس لایان چھُ، یہِ چھُ مظلوٗم، یُس لایان چھُ، یہِ چھُ ظٲلِم، یہِ چھُ یِمن پتہ۔ تہٕ کینٛہہ چھِ یِمن اتھ ظُلمس منٛز اعانت کران، مدد کران۔ تِم چھِ دپان، نہ روزٕ بہٕ ظٲلمسٕے سۭتۍ، نہ روزٕ بہٕ مظلوٗمسٕے سۭتۍ۔ وۄنۍ کتھ چھُ مےٚ پان ترٛاوُن اتھ منٛز باگ؟ روایات چھِ ونان از قولِ رسول اکرم صلی اللہ علیہ وآلہ وسلم، امیر المومنین علیہ الصلوۃ والسلام، امام صادق علیہ الصلوۃ والسلام، کہِ یِم ترٛیٚشوَے چھِ اَکے سزہٕکۍ حقدار۔ ہُہ وَنہِ پگاہ، "جناب، مےٚ کیٛاہ کٔرِو؟ مےٚ دوٚپُن لوٗر دِ، مےٚ تُج پۄتھرٕ تہٕ سۄ دِژمَس۔ مےٚ کیٛاہ ووٚن؟" یا مثلاً لایان لایان گوٚو یہِ تَشنہٕ، أمِس کھٔژ شانٛش بِچارَس، ٲس تھوٚکُس، تیوٗت اوس لایان۔ أتھۍ منٛز ووٚنُن، دوٚپُن، "ہے، ترٛیشہِ دۄما دِتو۔" اَکھ ووٚتھ، أمۍ پِلنوو أمِس، تہٕ تَشنہٕ اوس، پرٛٮ۪تھ تَشنہٕ سیراب کَرُن چھُ، اَتھ چھُ اجر۔ یہِ اوس تَشنہٕ گوٚمُت، مےٚ کیٛاہ کوٚرُس؟ مےٚ تُل آبہٕ گِلاس، سُہ دیُتمَس۔ دَپان، نہ، یہِ تہِ گوٚو اعانت کَرٕنۍ أمِس ظٲلمَس۔ یہِ چاہے تُہۍ أمِس لوٗر دِیِو، چاہے تُہۍ أمِس ترٛیشہِ دام دِیِو، یعنی کُنہِ تہِ طریٖقہٕ ییٚلہِ تُہۍ مدد کٔرِو، یہِ چھُ، تُہۍ چھِو تَمے سزہٕکۍ حقدار، یَتھ سزاہَس ہُہ ظٲلِم چھُ۔ چوٗنٛکہِ مشہوٗر آیت چھِ قرآنٕچ اَتھ معاملَس منٛز کہِ خۄداوندِ مُتعال چھُ فرماوان کہِ تعاونوا علی البر والتقوی، بہتریٖن کامٮ۪ن منٛز کٔرِو پانہٕ ؤنۍ اَکھ أکِس مدد۔ جان کٲم اگر کانٛہہ چھُ کران، اَتھ منٛز کٔرِو مدد۔ اگر کانٛہہ کُنہِ چیٖزَس منٛز کانٛہہ قدم چھُ تُلان، اَتھ قدمَس روٗزِو سۭتۍ، تعاوُن کٔرِو، اَکھ أکِس کٔرِو مدد، تاکہِ یہِ جان کٲم گژھِ۔ ولا تعاونوا علی الاثم والعدوان۔ یِمن گۄناہن تہٕ یِمن، یُس یہِ گۄناہ چھُ کران، یِم حدٕ نٮ۪بر نیران چھِ، یِم حدوٗد پھٕٹراوان چھِ، یِمن پٮ۪ٹھ مہٕ کٔرِو کینٛہہ۔ اَتھ منٛز چھِ یِم مجتہدین کرام چھِ، یِم چھِ پننِس اَتھ درسِ خارج یُس یِم دِوان چھِ، تَتھ منٛز چھِ یِم بَڑٕ بحث کران اَتھ پٮ۪ٹھ۔ تہٕ اَتھ فقہس منٛز چھُ اَکھ بابٕے یِہوٚے، اعانت بالاثم، یعنی کُنہِ گۄناہَس منٛز کٲنٛسہِ مددگار بَنُن۔ کانٛہہ چھُ گۄناہ کران، ژٕ کَرہَس گۄناہَس منٛز مدد، یا مثلاً ظُلمَس منٛز مدد کَرُن، یہِ چھُ اَتھ منٛز بہتریٖن۔ تہٕ یہِ امام سجاد علیہ الصلوۃ والسلام چھُ از بابِ تذکر، چوٗنٛکہِ یہِ چھُ مےٚ اَمہِ برونٛٹھ تہِ عرض کوٚرمُت، اگر تُہنٛدٮ۪ن ذہنِ مُبارکن منٛز آسہِ۔ تٔمِس اوس شٲگِردا اکھ، عالمِ اسلامُک اکھ بوٚڑ بار فقیٖہ، بوٚڑ بار محدث، محمد ابن شہاب زہری۔ یہِ چھُ، مٲنۍتو تُہۍ، محدث، فقیٖہ۔ أمۍ چھُ شٲگِردی کٔرمٕژ خدمتِ امام سجاد علیہ الصلوۃ والسلام۔ اما أمۍ علمن ہوو نہٕ أمِس گاش کِہیٖنۍ۔ یہِ گوٚو در خدمتِ عبد الملک ابن مروان، بنی امیہ ہٕنٛزِ خدمتس منٛز گوٚو یہِ۔ تہٕ تِمن روٗد یہِ وۄتھِ وٲنٛجہِ خدمت کران۔ پتہٕ چھُ خط لیکھان امام سجاد علیہ السلام أمِس عٲلمس، فٲضلس، فقیہس، مجتہدس، محدثس۔ تہٕ لیکھان چھُس، سُہ چھُ تحف العقول چہِ کِتاب، تتھ منٛز چھُ پوٗرٕ خط۔ پتہٕ چھُس کینٛہہ چیٖز یِم تھاوان کہِ ژٕ ہسا بنیوکھ مددگار ظٲلِم سٕنٛدِس ظُلمس۔ در حالے کہِ کُنہِ جایہِ چھُنہٕ یہِ لیکھِتھ عبدالملک ابن مروانن آسہِ کانٛہہ مارنومُت بدستِ ابن شہاب زہری، یعنی أمۍ عٲلمن آسہِ شمشیر تُجمٕژ، أمۍ آسہِ کٲنٛسہِ گردن ژٔٹمٕژ، یا مثلاً کوڑٕ آسٮ۪ن تُلمُت، سُہ آسٮ۪ن أمِس لوٗٹمُت، یا لوٗٹھ آسٮ۪ن کوٚرمُت۔ یہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ۔ یہِ چھُنہٕ مستقیم کُنہِ جایہِ یِمن ظُلمن منٛز شریٖک کینٛہہ۔ اما یہِ کہِ ژٕ ہسا چھُکھ حمایت کران، ژٕ ہسا چھُکھ مدد کران ظٲلمس ظُلم کرنس منٛز، یہِ چھُس پاوان یاد امام سجاد۔ کٲشِر پٲٹھۍ اگر وَنو، امام سجاد چھُ أمِس وَنان، مےٚ چھُ دَزان دِل چانہِ ییٚمہِ حالتہٕ، یُس ژےٚ حالت گٔمٕژ چھِ۔ چون علم کَتہِ، چون فہم کَتہِ، چٲنۍ فراست کَتہِ؟ ژٕ کَتھ مقامس پٮ۪ٹھ اوس، ژےٚ کیٛاہ گوٚے؟ ژےٚ کٔمِس تھوٚوتھن خدمتس منٛز یہِ علم؟ یہِ خدمت، یہِ علم کتاب اللہ، یہِ علم حدیث رسول خدا صلی اللہ علیہ وآلہ وسلم، یہِ حقیقتُک علم کٔمۍ سٕنٛدِس خدمتس منٛز تھوٚوتھن؟ ژٕ بنیوکھ أکِس ظٲلمس وسیلہٕ ظُلم کرنُک۔ یِم جناب موسیٰ علیہ الصلوۃ والسلام وَنان، تٔمۍ سٕنٛدِس زمانس منٛز ییٚلہِ تِمو فرعونس خلاف بغاوت کٔر تہٕ فرعونس دوٚپُکھ، "ژٕ چھُکھ ظٲلِم، ژٕ چھُکھ یِمن بنی اسرائیلن ظُلم کران، ژےٚ چھِتھکھ یِم تھٲومٕتۍ پتھ، مستضعف چھِتھکھ تھٲومٕتۍ۔" فرعونس ٲس پتہ بہٕ کٔمِس مُقابلس منٛز چھُس اِستادٕ گوٚمُت، أمِس کیٛاہ ہتھیار چھُ۔ یہِ چھُ کران دیٖنٕچ کتھ۔ یہِ چھُ لُکن ونان، بہٕ ونو تۄہہِ سُہ دیٖن، ییٚمہِ سۭتۍ تۄہہِ نجات میلیو۔ سُے ہتھیار تُل فرعونن۔ دوٚپنکھ، تُہۍ چھِو وٕچھان یہِ موسیٰ کیٛاہ چھُو تۄہہِ وَنان؟ کِتھ کٔنۍ چھُو اَمہِ دیٖنہٕ نِش تۄہہِ ڈالان؟ کِتھ کٔنۍ چھُو اَمہِ وَتہِ نِش تۄہہِ مُنحرف کران؟ تُہۍ ٲسِو اَصٕل دیٖن، ٲسِو دیٖندار، ٲسِو پَکان، ٲسِو۔ بہٕ اوسو تۄہہِ حٲکِم تُہٕنٛز بہبوٗدی خٲطرٕ، تۄہہِ اوسو بہٕ دۄہ کھۄتہٕ دۄہ ترقی دِوان۔ وۄنۍ چوٗنٛکہِ یہِ چھِ دیٖنچہِ کَتھٕ کران، تۄہہِ گوٚژھوُ نہٕ ذہنَس منٛز یہِ گژھُن کینٛہہ کہِ فرعونَن لٲج بے دیٖنی کَرٕنۍ۔ اگر یہِ دیٖنٕچ کَتھ چھُ کران، بہٕ اگر وٕنی کَرٕ کینٛہہ، تُہۍ ؤنِو وٕنی، ہے، یہِ اوس دیٖنٕچ کَتھ کران، یہِ چھُ قرآن وَنان۔ فرعون وَنان، دَپان، مےٚ ترٛٲیتو یَلہٕ۔ کٲشِر پٲٹھۍ، تَلہ مےٚ ترٛٲیتو یَلہٕ، بہٕ آس تنٛگ۔ بہٕ ژھٕنہٕ ہن یہِ مٲرِتھ۔ کُس؟ جناب موسیٰ علیہ السلام۔ بہٕ چھُس کھۄژان، یہِ گوٚژھ نہٕ تۄہہِ دیٖن خراب کرُن۔ آیا فرعون چھا پانہٕ یِم کتھٕ کران؟ أسۍ چھِ وٕچھان فرعونس أنٛدۍ أنٛدۍ چھِ تِم تہِ افراد یِم صاحب علم چھِ، یِم صاحب فہم چھِ۔ یِم کیٛاہ چھِ کران؟ یِم چھِ پننہِ علمہٕ سۭتۍ أمِس فرعونس مدد کران جناب موسیٰ علیہ الصلوۃ والسلامس خلاف لڑنہٕ خٲطرٕ۔ تہٕ یُس ظُلم فرعون چھُ کران تہٕ یۄس سۄ دلیٖل تتھ انان چھُ، سۄ دلیٖل کُس چھُ دِوان؟ سُہ عٲلِم۔ امام سجاد علیہ الصلوۃ والسلام چھُ أمِس ابن شہاب زہریَس یی ونان کہِ یہِ ژےٚ یِم دِنَے امہِ چیٖزٕ، ژٕ چھُکھ فتوا یِہِنٛدۍ پٲٹھۍ دِوان، چھُنہ؟ مثلاً ییٚلہِ عٲلِم یِمن خدمتس منٛز گژھِ، تٔمِس کیٛاہ چھُ؟ سُہ ہیٚکہِ نہٕ شمشیر تُلِتھ کینٛہہ، سُہ چھُ تُلان قلم۔ سُہ چھُ دِوان آیے قرآن، سُہ چھُ دِوان دلیٖلہٕ، سُہ چھُ دِوان تھیوریٖز، سۄ چیٖز کرنہٕ خٲطرٕ یُس یہِ حٲکِم یژھان چھُ۔ أمۍ سٕنٛدِ قلمہٕ سۭتۍ، أمۍ سٕنٛدِ وعظہٕ سۭتۍ، أمۍ سٕنٛدِ لیکھنہٕ سۭتۍ، أمۍ سٕنٛدِ حدیثس تفسیٖر کرنہٕ سۭتۍ کیٛاہ چھُ گژھان؟ أمِس ظٲلمس چھُ ظُلمس منٛز مدد میلان۔ امام سجاد چھُ أمِس أچھ کھُلاوان، دَپان، ژےٚ چھے پتہ، ژےٚ یوٗتاہ یِم حدیث لیکھنس دِوان چھی یا یوٗتاہ ژےٚ یِم اتھ کامہِ دِوان چھی، سُہ چھُ واریاہ قلیٖل نسبت کہِ سُہ یہِ ژٕ ضایع کران چھُکھ۔ چھُ واریاہ قلیٖل۔ یہِ کیٛاہ دِیی ژےٚ؟ 10,000 درہم، 20,000 درہم، 1 لچھ درہم۔ اصل مکان دی، گُر دی، بیٚیہِ کیٛاہ دی؟ بیٚیہِ دَپی، بہٕ چھپاوَے کِتاب۔ چانہِ، ژٕ لیکھ، میٲنۍ کٲم گٔے چھپاوٕنۍ۔ اَمہِ سۭتۍ گژھکھ ژٕ مشہوٗر، اَمہِ سۭتۍ گژھکھ معروٗف۔ مگر یہِ چانہِ ذٔریعہٕ یہِ کران چھُ، ژےٚ چھُے نہٕ اندازے یہِ کوٗتاہ ظُلم چھُ، بلکہِ چون علم چھُ وسیٖلہٕ بنان، یہِ چھُ کران ظُلم۔ یہِ چھُ کانٛہہ تہِ اگر یہِ کرِ، دپان چھُ، اگر بہٕ غلط آسہٕ ہا، مےٚ سۭتۍ ما آسہِ ہا ابن شہاب زہری، مےٚ سۭتۍ ما آسہِ ہا یہِ محدث، یہِ حدیث ونن وول، یہِ قرآن ونن وول، یہِ ما، اگر بہٕ ظٲلم آسہٕ ہا، بہٕ کتہِ بیٚہمہٕ أمِس؟ یہِ کتہِ بیٚہہِ مےٚ سۭتۍ؟ یہِ مےٚ سۭتۍ روزُن، یہِ چھِ دلیٖل، بہٕ یہِ کران چھُس، یہِ چھُ صحیح۔ وۄنۍ یہِ خاندان اہل بیتس ظُلم کٔرتن، وۄنۍ یہِ سُنت رسول خدایس منحرف کٔرتن، وۄنۍ یہِ قرآنس تفسیٖر پننہِ حالہٕ کٔرتن، خدمتس منٛز کُس چھُ؟ عٲلمِ دیٖن۔ یہِ چھُ أمۍ سٕنٛز خدمت کران۔ یِم سادٕ لو اِنسان چھِ آسان، تِمن چھِ بِچارٮ۪ن عقل آسان أچھ منٛز۔ تِم چھِ وٕچھان، یہِ دستار لٲگِتھ، یہِ عبا قبا لٲگِتھ نفر چھُ فلٲنِس سۭتۍ۔ تِمن کیٛاہ یِوان اَتھِ؟ تِمن زن وَنو تہِ، ہے نا، یہِ نا چھُنہٕ صحیح۔ دَپان، کیٛاہ چھُکھ وَنان؟ فلٲنۍ اوس نا ترٛپوہر دستار لٲگِتھ، مےٚ وُچھ نا سُہ راتھ فلٲنۍ جایہِ۔ سُہ اوس نا تٔمِس سۭتۍ۔ عبا قبا یِتھَے کٔنۍ، کرٛہُن دستار، چٲنی پٲٹھۍ ریش تھٲوِتھ، کرا کُلی، سُہ اوس نا راتھ أمِس سۭتۍ۔ اَدٕ ییٚلہِ یہِ أمِس سۭتۍ، تہٕ مےٚ کیٛاہ گوٚو؟ اگر یہِ غلط آسہِ ہا، ییٚمِس عٲلمَس تَرِ ہا نا أچھَن منٛز فِکرِ، مےٚ کیٛاہ دٔلیٖل چھِ، أمِس آیہِ نا علم، یہِ چھُ ظٲلِم، یہِ کَتہِ روزِ ہا أمِس سۭتۍ؟ اگر نہٕ یہِ أمِس سۭتۍ روزِ ہا، بہٕ تہِ روزٕ ہا نہٕ کِہیٖنۍ۔ یہِ چھُ أمِس سۭتۍ، لذا چھُس بہٕ أمِس ظٲلمَس۔ امام سجاد أمِس کٲم، یہِ دَپان چھِ، یِم سادٕ لو اِنسان چھِ، تِمن چھُ یہِ چانہِ، ژٕ سُہ پکان چھُکھ أمِس سۭتۍ، تِمن چھُ یہِ دھوکہٕ دِوان، فریب دِوان۔ تہٕ یہِ ظُلمُک أمۍ سُنٛد یُس کار چھُ، یہِ چھُ روزان دۄہ کھۄتہٕ دۄہ رونق لبان۔ چٲنۍ کٲم ٲس، ژٕ گوٚژھُکھ لُکن بیدار کرُن، ژٕ گوٚژھُکھ تہِ تارُن لُکن فِکرِ، یہِ نہٕ تِمن تران چھُ فِکرِ کینٛہہ۔ یہِ ظٲہِر چھُ، ظٲہِر چھُنہٕ تہِ، اتھ چھُ بٲطِن تہِ اکھ چیٖز۔ اما ژےٚ کوٚرُتھ تسلیٖم، گوٚوکھ ژٕ أمِس برونٛٹھ کنہِ۔ وۄنۍ ییٚلہِ لُکن فِکرِ تارِ تہٕ تارٮکھ کُس فِکرِ؟ وسیٖلہٕ اوسُکھ ژٕ، ژےٚ ترٲوٕتھ کمل پٮ۪ٹھ کنہِ، یہِ گاش گوٚو بنٛد۔ لُکھ بنے چانہِ امہِ ژھۄپہٕ کرنہٕ سۭتۍ، تِمن توٚر نہٕ کٲنٛسہِ فِکرِ کینٛہہ، یہِ ظُلم روٗد یہِ ظٲلِم کران۔ یہِ قصوٗروار کُس چھُکھ؟ سُہ چھُکھ ژٕ، چوٗنٛکہِ ژٕ چھُکھ یہِ ظُلم وٕچھان، ژےٚ چھے پتہ لگان، مگر ژٕ چھُکھ نہٕ اتھ پٮ۪ٹھ اقدام کران کِہیٖنۍ۔ یہِ گوٚو اکھ، حالا حدیث اَمِکۍ کرٕ بہٕ عرض۔ بیٛاکھ گوٚو تِم، یِم اَسہِ چھُ اوترٕ تہِ کوٚرُم، ضِمنن کوٚرُم عرض، یُس اَسہِ تشیع چھُنہ، یعنی مذہبِ تشیع، تہٕ أسۍ یِم شیعہ چھِ، اَسہِ چھُ آمُت اکھ الگ تہذیٖب دِنہٕ، اکھ الگ ثقافت دِنہٕ۔ شیعہ چھُنہٕ یِوان پرزناونہٕ شیعہ فقط اَمہِ سۭتۍ کہِ یہِ چھُ نرِ زٕ یَلہٕ ترٲوِتھ پران نٮ۪ماز۔ نہ، شیعس چھِ واریاہ چیٖز تِم، ییٚمہِ سۭتۍ سُہ پرزناونہٕ یِوان چھُ۔ اوترٕ کوٚرُم عرض کہِ ییٚلہِ شیعہ آب چٮ۪وان چھُ، آب ییٚلہِ یہِ چٮ۪وان چھُ، یہِ چھُ سیوٚد ترٛیشہِ گِلاس چٮ۪وان، أمِس چھِ تشنگی آسان، یہِ تشنگی چھِ أمِس مِٹان۔ دُنیہٕکۍ تمام لُکھ چھِ یِہوٚے کٲم کران۔ پرٛٮ۪تھ کانٛہہ، ییٚلہِ کانٛہہ زیادٕ تشنگی، سُہ چھُ تُلان آبہٕ گِلاس، ٹھنڈٕ آبہٕ گِلاس، پتہٕ چھُ سُہ چٮ۪وان، تٔمِس چھِ یہِ تشنگی مِٹان، تٔمِس چھُ جِگرس پٮ۪وان شہجار۔ یِم چھِ سٲری کران، أسۍ تہِ چھِ یہِ کران۔ مگر اَسہِ کیٛاہ چھُکھ ووٚنمُت؟ ییٚمہِ ساتہٕ تُہۍ تشنہٕ ٲسِو، پتہٕ تُہۍ آب چیٚیِو، سُہ آب آسہِ تیُتھ گوارا کہِ تۄہہِ پیٚیو اَتھ دٔدمٕتِس جِگرس ٹھنڈک۔ ظٲلِم تہٕ مظلوٗم تھٲیزیون یاد۔ ظٲلِم تہٕ مظلوٗم تھٲیزیون یاد، یُتھ نہٕ مٔشِتھ گژھیو۔ یعنی تۄہہِ چھو حالت واریاہ خراب اَمہِ تشنگی سۭتۍ گٔمٕژ۔ وۄنۍ وٲتِو تُہۍ أکِس چاہَس پٮ۪ٹھ، أکِس ناگَس پٮ۪ٹھ، تُہۍ چھِو اَمہِ سۭتۍ تُلان، یۄس تۄہہِ حالت وۄنۍ اَمہِ پَتہٕ گژھان، ہے، بہتریٖن، تۄہہِ چھُو سکوٗن میلان، تۄہہِ چھُو آرام میلان، اَمہِ سختی منٛز چھِو تُہۍ نیران۔ یُتھ نہٕ سختی منٛزٕے منٛز یوت یاد روٗزِو کہِ ییٚمہِ ساتہٕ تۄہہِ ظُلم گژھان چھُو، تَمہِ ساتہٕ کٔرِوُن تُہۍ یاد، ہے، اَکھ وقتا اوس، اَکھ مظلوٗم آس، أسۍ چھِ تٔمۍ سٕنٛز یاد کران۔ نہ، ییٚمہِ ساتہٕ تُہۍ ٹھیٖک تہِ ٲسِو، اصلاً تُہُنٛز طریٖقہٕ زندگی ہُنٛد یُس آسہِ، سُہ گژھِ آسُن یُتھُے۔ کم سے کم تریٖن ییٚلہِ آبہٕ دام چیٚیِو، تَمہِ ساتہٕ گژھِ ظٲلِم تہِ روزُن یاد، مظلوٗم تہِ روزُن یاد۔ شِیَن یِمن عادت چھُ یہِ چٮ۪نُک، تِم اگر کُنہِ جایہِ 10,000 لُکن منٛز تہِ آب چٮ۪ن، ٹھنڈٕ آب، تِمن چھُ پننہِ پننہِ زبٲنۍ، أڑۍ چھِ عربی ونان، أڑۍ چھِ کٲشِر پٲٹھۍ ونان، أڑۍ چھِ فارسی پٲٹھۍ ونان، أڑۍ آسن بیٚین زبانن منٛز ونان۔ یہِ چھُ سارنٕے ہٕنٛدٮ۪ن ذہنن پٮ۪ٹھ، ییٚلہِ تریشہِ گِلاس دام گوٚو اندر، سلام ٲسِن سیدو، یہِ کُس چھُ؟ مظلوٗم۔ لعنت ٲسِن أمۍ سٕنٛدٮ۪ن قٲتلن پٮ۪ٹھ۔ تِم کم چھِ؟ ظٲلِم۔ سٲری چھِ ونان، دپان، ژور نفر چھِ أسۍ، أڑۍ چھِ اکہِ دیٖنٕکۍ، أڑۍ چھِ بیٚیہِ دیٖنٕکۍ، اکھ نفر چھُ شیعہ۔ سٲری گٔے کُنہِ بیابانس منٛز چھِ پکان، سارنٕے لٔج تریش۔ یِم وٲتۍ سٲری یِکوَٹَے اتھ چاہس نِش۔ ساروِیو تُل آب، چوو۔ ساروِیو کوٚر آہ، تریش مِٹٲے۔ شیعہ کیٛاہ کران؟ أمِس چھِ سٲری وَنان، ژےٚ کیٛاہ دٔلیٖل گٔے؟ اَے، تریش چھِ، وۄنۍ کیٛاہ گوٚو؟ وَنان، یہِ چھُ سون لائحہ عمل۔ نٮ۪ماز پٔرِو، زیارت کٔرۍزیو۔ زیارت کٔمۍ سٕنٛز چھِ کَرٕنۍ؟ أکِس مظلوٗم سٕنٛز، ییٚمِس پٮ۪ٹھ ظُلُم گوٚمُت چھُ۔ لعنت کٔمِس پٮ۪ٹھ چھِ کَرٕنۍ؟ ظٲلِمَس پٮ۪ٹھ۔ اکھ، ییٚمِس تِمن ظٲلِمن، یِمو تِمن ظُلمس مدد کوٚر، یِم رٲضی گٔے، تِمن چھِ ترٛٮ۪شوٕنی پٮ۪ٹھ لعنت کرٕنۍ۔ پنُن پان چھُ تھاوُن بٕنٛژ۔ امہِ اظہار سۭتۍ کیٛاہ چھِ أسۍ وَنان؟ أسۍ چھِنہٕ اتھ سۭتۍ کینٛہہ۔ کیٛازِ یُس مکتبِ تشیع چھُ، یُس مکتبِ اہل البیت چھُ، تتھ منٛز چھُ ظُلم کران واریاہ۔ چھُ یہِ اسلامُک، الا یِم چھِ زیادٕ اتھ دِوان برونٛٹھ کُن کہِ نہ، اگر خبر کیٛاہ تہِ کرِ ظُلم۔ گۄناہ چھُ، خداوندِ متعال چھُ فرماوان، اکھ گۄناہ چھُکھ ژٕ کران، یہِ چھُ روایت از معصوم کہِ ترٛیٚیہِ قٕسمہِ چھُ۔ اکھ چھُ سُہ، یعنی بندس چھُ کانٛہہ گۄناہ کران، سُہ چھُ خۄدا بخشان۔ اکھ گۄناہ چھُ خۄدا چھُنہٕ بخشان کینٛہہ۔ یُس نہٕ خۄدا بخشان چھُ، سُہ چھُ شرک۔ خۄدا چھُنہٕ یہِ بخشان کینٛہہ۔ خۄدا دَپان، نہ، شرک بخشے نہٕ بہٕ کینٛہہ۔ بیٛاکھ گۄناہ چھُ خۄدا چھُ بخشان۔ سُہ چھُ سُہ بندٕ یُس پانس پٮ۪ٹھ ظُلم کران چھُ، پانس پٮ۪ٹھ ظُلم کران چھُ۔ پتہٕ چھُ خۄدایس معٲفی منٛگان، خۄدا چھُ دَپان، چلو، یہِ گوٚو ژےٚ تہٕ مےٚ کار تہٕ مسلہٕ چھُنہٕ کینٛہہ۔ بیٛاکھ چھُ، خۄدا چھُ دَپان، نہ، بہٕ ترٛاوَتھ نہٕ، یہِ آسان، یہِ گوٚو ژھانٛڈُن۔ سُہ گوٚو سُہ، یُس سُہ ظُلم کران بیٚیِس چھُ۔ یہِ چھُنہٕ خۄداے مَٹہِ ہٮ۪وان کینٛہہ۔ تہٕ اَسہِ چھُ وِزِ وِزِ یِوان یہِ تارنہٕ کہِ تیُتھ سماج، تیُتھ معاشرٕ بَنٲیِو، اَصلاً ظُلم گژھِ نہٕ تَتہِ آسُن، ظُلم گژھِ نہٕ آسُن کِہیٖنۍ، عدلَس پٮ۪ٹھ گژھِ آسُن۔ حضرت زہرا سلام اللہ علیہا یۄس وداع دِوان چھِ، سُہ چھُ فقط یہِ کہِ ییٚتہِ روو عدلٕے۔ عدلٕے۔ الا اتھ ظُلم، اتھ چھُ مُختٔلِف قٕسم۔ اَکہِ وقتہٕ چھُ چوب، اَکہِ وقتہٕ چھُ گولہِ، اَکہِ وقتہٕ چھُ بے تفاوتی۔ گوٚو ظُلم، اتھ گوٚو، کینٛہہ چھُنہٕ۔ امام صادق علیہ الصلوۃ والسلامس نِش روایت، یُس ظُلم کرِ، یُس أمِس ظُلمس منٛز یٲری کرِ، یُس رٲضی گژھِ اتھ ظُلمس، ترٛیٚشوَے چھِ ظُلمس منٛز شریٖک۔ تہٕ ترٛیٚشوٕنی چھُ کُنُے سزا خۄداوندِ مُتعالن تھوٚومُت۔ ہم ٲخرتس منٛز، ہم دُنیاہس منٛز۔ ٲخرتس منٛز چھُ تِم تہِ اکھ روایت کہِ 36 صندوٗق، سُہ آسہِ نارِ جہنمُک۔ تتھ منٛز برن یِمن ترٛیٚشوٕنی طٲیف، تُلن یہِ 36 صندوٗق، ترٛاوان نارِ جہنم۔ یہِ چھُ اکھ روایت، اکھ سزا۔ اما دُنیاہس منٛز چھا ترٛاوان؟ نہ، دُنیاہس منٛز ترٛایس نہٕ کینٛہہ۔ ییٚمۍ کٲنٛسہِ مدد کوٚر ظُلم کرنس منٛز یا ظُلم کوٚرُن، یا مثلاً ظُلمس گوٚو رٲضی، خۄدا چھُ ظٲلمس تٔمِس پٮ۪ٹھ مُسلط کران۔ قوما چھُ حسین حسین تہِ چھُ کران، عزادٲری، مرثی، تمام چیٖز چھُ کران۔ ظُلمس خلاف چھِ یِم علمہٕ تہِ نٮ۪بر کڑان۔ یہِ ذوالجناحُک تہِ چھُ ظُلمس خلاف اکھ بوٚڑ بارٕ احتجاج، ظٲلمس خلاف اعلانِ جنگ۔ امہِ پتہٕ چھِ أمِس أنٛدۍ پٔکۍ ظُلم گژھان، أمِس چھُ أنٛدۍ پٔکۍ ظُلم گژھان، زن نہٕ کِہیٖنۍ چھُ، کِہیٖنۍ۔ اگر اکہِ دۄہ اتھ علمہِ زٕے ڈُپٹہٕ ٲسۍ، نَیہِ ؤری چھِ آسان اتھ 20 کھٔتمٕتۍ۔ اگر أمِس ذوالجناحس سامانس کٔمی ٲس، نَیہِ ؤری چھُ آسان یہِ سرٕ پٮ۪ٹھٕ دُمہٕ تام سامان سۭتۍ بٔرِتھ۔ اگر اکہِ دۄہ اکوے دٲیرٕ اوس، بیٚیہِ دۄہ چھُ 20 دٲیرٕ آسان۔ یہِ چھُ سِمپل سیاست، یہِ چھُنہٕ کِہیٖنۍ۔ کہِ أسۍ ہسا چھِ ظٲلمس تہٕ ظُلمس خلاف احتجاج کران۔ یِہوٚے قوم چھُ، بالکل یِہوٚے، یُس 10مہِ محرم، یُس باقین دۄہن نٮ۪بر نیران چھُ، طوفان تُلان چھُ، اگر یِمن رُکایہِ کانٛہہ تہٕ تتھ پٮ۪ٹھ چھُ گٹہٕ کار وۄتھان، یِہوٚے قوم چھُ پننہِ پننہِ بستی منٛز بسان۔ أنٛدۍ پٔکۍ چھُ ظُلم گژھان۔ یا چھِ یِم ظٲلِم، ظُلم چھِ کران، یا چھِ ظُلمس یِم معاونت کران، یا چھِ ژھۄپہٕ کران۔ زن تہِ نہٕ کِہیٖنۍ گوٚو، زن تہِ نہٕ کِہیٖنۍ گوٚو۔ یِمن چھُ بالکل لایف سٹایلٕے بدلان امہِ محرمہٕ پتہٕ۔ ییٚلہِ یہِ مۄکلیو، ہو، وۄنۍ ونو أسۍ، ہے، کیٛاہ پتہ، خۄدا، پگاہ قیامتُک دۄہ کیٛاہ کرِ، کیٛاہ نہٕ کرِ۔ ہو، خۄدا دپان، امام صادق علیہ السلام فرماوان، دپان، نہ، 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 سُہ گوٚو تتھ دُنیاہس منٛز۔ یتھ دُنیاہس منٛز تہِ چھُ خۄدا أمِس ظٲلمس ظُلم پتہٕ کران، سزا دِوان۔ سزا کیٛاہ چھُس کران؟ أمِس پٮ۪ٹھ چھُ مُسلط کران أکِس ظٲلمس، یُس ظٲلم أمۍ سٕنٛدٮ۪ن کرتوٗتن سزا دِوان ظُلمہٕ سۭتۍ چھُ۔ امہِ کھۄتہٕ کیٛاہ گژھِ کہِ اکھ قوم آسہِ لۄکچار پٮ۪ٹھے اتھ ظُلمس تہٕ ظٲلمس خلاف بوزان، پران، تِہنٛز زندگی آسہِ یہِ آب چیوٚن، ٹھیٖک، اوٚتام آسہِ، مگر تِمن آسہِ نہٕ أنٛدۍ پٔکٮ۪ن ظُلمن ہٕنٛز پتہ۔ خۄدایس چھُ غضب کھسان، دپان چھُ، نہ، یہِ قوم چھُ برباد کرُن لایق۔ اتھ پٮ۪ٹھ کیٛاہ چھُ کران؟ ترٛٹہٕ چھُس نہٕ سوزان، تلُک پٮ۪ٹھ چھُس نہٕ کران کینٛہہ، بلکہِ چھُ أکِس ظٲلمس تُلان، تٔمِس چھُ کران مُسلط اتھ قومس پٮ۪ٹھ۔ اتھ قومس چھِ سزا میلان أمۍ سٕنٛدِ ظُلمہٕ سۭتۍ۔ مفہوم برعکس کیٛاہ چھُ امیُک؟ اگر کانٛہہ قوم عدل اختیار کرِ، ظُلم کرِ نہٕ کِہیٖنۍ، خۄداوندِ مُتعال کرِ أمِس اکھ حٲکِمہ عٲدِل عطا، ییٚمہِ سۭتۍ اتھ قومس مُختٔلِف طریٖقو ترقی میلہِ، علم میلہِ، تھزر میلہِ، بجر میلہِ۔ کٔمۍ سٕنٛدِ توسطہٕ؟ أکِس عٲدِل حٲکمہٕ سٕنٛدِ توسطہٕ۔ آیا اسہِ چھنا سارنٕے پتہ اکھ حٲکِم عٲدِل چھُ ضروٗرت؟ اسہِ چھنا پتہ امامِ جماعت گژھِ آسُن اسہِ صحیح؟ یِم چیٖز چھِ سارنٕے پتہ۔ مگر دِقت چھِ أسۍ کران؟ نہ۔ کیٛازِ؟ یہِ چھُ خۄداے سُنٛد قہر پٮ۪ٹھ۔ یہِ چھُ عذابِ خۄدا یُس اسہِ پٮ۪ٹھ مُسلط کوٚرمُت چھُ۔ اکھ کرٮ۪س ظٲلِم مُسلط، سُہ کرِ پننہِ ظُلمہٕ سۭتۍ، أمِس دی سزا، پتہٕ دی ہا یہِ فریاد، گژھِ ہا مسجدن، گژھِ ہا ممبرن تل، گژھِ ہا مرثین منٛز، خۄدایا، اسہِ دِ تہٕ أمِس ظٲلمس نِش نجات۔ امام فرماوان، أمۍ سٕنٛدۍ دُعا گژھن نہٕ قبوٗل، یعنی استجابتُک دروازٕ گژھِ بنٛد۔ اکھ روایت چھِ کہِ، حالانکہ اگر پوٗرٕ مےٚ ذہنس منٛز آسہِ، خۄداوندِ مُتعال فرماوان پننِس پیغمبرس کہِ یِمن ظٲلمن ون، مےٚ ٲسۍزیو نہٕ منٛگان کینٛہہ۔ کیٛازِ؟ مےٚ چھُ پانس پٮ۪ٹھ وٲجِب کوٚرمُت، یُس مےٚ ژھانٛڈِ، مےٚ چھُ تٔمِس جواب دیُن۔ میون جواب چھُ یِمن ظٲلمن لعنت۔ أسۍ چھِ تُلان اَتھٕ وۄمید سان تھوٚد کہِ أسۍ منٛگو خۄدایَس، خۄدایا، اَسہِ پٮ۪ٹھ کر رحم۔ سُہ یی، سُہ چھُ ارحم الراحمین، سُہ ترٛایہِ اَسہِ پٮ۪ٹھ رحمت۔ ادعونی استجب لکم۔ تُہۍ مٔنٛگِو، بہٕ کرٕ تۄہہِ اجابت۔ ظٲلِم اگر منٛگہِ، خۄداے چھُ دَپان، چوٗنٛکہِ مےٚ چھُ وعدٕ کوٚرمُت، مےٚ چھُ أمِس جواب دیُن، بہٕ دِمَس جواب، مگر أمۍ سُنٛد جواب، یُس مےٚ أمِس جواب دیُن، سُہ آسہِ خطرناک۔ بہٕ ترٛاوَن نہٕ یہِ جواب روٚستُے کینٛہہ، مگر سُہ جواب کیٛاہ آسہِ؟ میٛٲنۍ لعنت۔ خۄداے سٕنٛز لعنت ییٚمِس گژھِ، سُہ گژھِ برباد۔ تَمہِ کھۄتہٕ چھُ بہتر استجابت گژھِ نہٕ گژھٕنۍ کِہیٖنۍ۔ مگر خۄداے چھُ وعدٕ کران، خب، ییٚلہِ ژٕ اَتھٕ زٕ تُلَکھ، بہٕ وَنَے۔ وۄنۍ یی بہٕ ژےٚ ییٚتہِ دِمہٕ یا ہُتہِ دِمہٕ یا، مثلاً، ژےٚ آز دِمہٕ یا پگاہ دِمہٕ یا، مگر چٲنِس دُعاہَس کرٕ بہٕ استجابت۔ تہٕ یہِ دُعا اگر یہِ اتھ ظٲلِم سٕنٛدِس ظُلمس منٛز یُس پھسیومُت چھُ، وۄنۍ اگر یہِ دُعا کرِ، یُس یہِ رِوایت چھِنہ، یہِ چھِ سیوٚد تران فِکرِ، یہِ چھَنہٕ کٲفرن خٲطرٕ کینٛہہ، یہِ چھُ مُسلمانن خٲطرٕ۔ اگر یہِ وۄنۍ یہِ دُعا اَتھٕ تُلہِ، خۄداے چھُنہٕ أمِس اِجابت کران۔ کیٛاہ دُعا؟ کہِ پروردگارا، مےٚ کر ییٚمِس ظٲلمس نِش آزاد۔ خۄداے چھُنہٕ یہِ مانان کینٛہہ۔ خۄدا چھُنہٕ یہِ اِجابت، یہِ دُعا چھُنہٕ اِجابت کِس مقامس پٮ۪ٹھ واتان کینٛہہ۔ تہٕ یُس وۄنۍ أمِس پٮ۪ٹھ ظُلم گژھان چھُ، تہٕ یہِ چھُ مظلوٗم گژھان واقع، اکھ ظٲلِم چھُ أمِس پٮ۪ٹھ ظُلم گژھان، اتھ چھُنہٕ أمِس خۄدا اجر دِوان کینٛہہ۔ اتھ چھُنہٕ أمِس کہِ پگاہ وَنہِ خۄدایَس، خۄدایا، مےٚ کٔر زندگی، ظٲلِم اوسُم حٲکِم، أمۍ کوٚرُم پرٛٮ۪تھ رنٛگہٕ ظُلم، وۄنۍ تَتہِ وٕچھِم سختی، ییٚتہِ کیٛاہ تھوٚو تٔمۍ؟ نہ، ییٚتہِ بَنہِ نہٕ۔ کیٛازِ؟ یا اوسُکھ ظُلم کران، یا اوسُکھ تٔمِس ظُلمَس منٛز مدد کران، یا اوسُکھ تٔمۍ سٕنٛدِس ظُلمَس پٮ۪ٹھ رٲضی۔ ژٕ چھُکھ مثلِ تی سُہ چھُ۔ یَتھ جایہِ بہٕ سُہ ترٛاوَن، تَتھ جایہِ ترٛاوَتھ ژٕ تہِ۔ اجر میلہِ نہٕ کینٛہہ۔ ژےٚ کوٚرُے أمۍ ظُلم، اجر میلہِ نہٕ کُنہِ۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، بدترین انسان چھُ، یعنی بدترین انسان چھُ سُہ یُس أکِس پادشاہس یا أکِس امیرس یا أکِس حٲکمس یُس ظٲلم آسہِ، گژھِ، سُہ کرِ پتہٕ کٲنٛسہِ ہٕنٛز تٔمِس نِش بدبویی۔ یہِ آسٮ۪س پتہ، یہِ حٲکِم چھُ ظٲلِم، یہِ چھُ ظُلمہٕ کِس مسندس پٮ۪ٹھ بیوٗٹھمُت، پتہٕ کرِ تٔمِس کٲنٛسہِ مُتعلق بدبویی۔ مےٚ چھُنہٕ یہِ پسنٛد کینٛہہ، وٕنہِ کیٛاہ چھُ قانوٗنٕے بنیومُت، فی الحال ژھٕنن بہٕ یہِ UAPS تحت، أمِس لگاوناوٕ بہٕ PSA۔ سہل گوٚو، ووٚننَس یِتھ کٔنۍ، یِتھ کٔنۍ چھُ کران، یِتھ کٔنۍ چھُ فلٲنیُک ایجنٹ، یہِ چھُ کیٛاہ تام، نیوٗکھ یہِ۔ پیغمبر فرماو، أمۍ کٔرۍ ترٛےٚ نفر کٔرۍ أمۍ ہلاک۔ أمۍ اِنسانن، یُس گوٚو أکِس حٲکمس نِش، تتہِ کٔرٕن کٲنٛسہِ ہٕنٛز بدبویی۔ أمۍ کٔرۍ ترٛےٚ نفر ہلاک۔ اکھ کوٚرُن پنُن پان، چوٗنٛکہِ گۄناہ کوٚرُن۔ دوٚیِم کوٚرُن سُہ پادشاہ یا سُہ أمیٖر، یُس وۄنۍ أمۍ سٕنٛدِ وننہٕ سۭتۍ ظُلم کرِ۔ ترٛیٚیِم کوٚرُن سُہ مظلوٗم، ییٚمِس پٮ۪ٹھ یہِ ظُلم کوٚرُن۔ نہ، آز چھِ مثلاً، کیٛاہ وَنو تۄہہِ، مےٚ نِش چھِ مِثال واریاہ اَتھ، مگر کینٛژَن لَگہِ وۄنۍ دِلَس تہِ۔ نَتہٕ چھِ مےٚ نِش مِثال، اَتھ چیٖزَس چھِ مِثال واریاہ۔ بہرحال، یہِ نفر یُس گژھان چھُ، أمِس چھُ شرارت کٲنٛسہِ ہُنٛد، أمِس چھُ باسان، آز آو مےٚ کمچس دنٛد اَتھِ، آز ترٛاوَن نہٕ بہٕ یہِ کینٛہہ۔ رسول اکرم فرماوان کہِ أمۍ ہیوٚت نہٕ بدلہٕ أمۍ سٕے یوت کینٛہہ، بلکہِ أمِس کھٔتۍ خوٗن ترٛٮ۪ن نفرن ہٕنٛدۍ۔ أمۍ کٔرۍ ترٛےٚ نفر قتل۔ ییٚتہِ چھُنہٕ أکِس قتلس مۄکلان کینٛہہ۔ اگر اکھ مٲرِوُن، زن مٲروُن سٲرٕے انسٲنیت۔ وۄنۍ اگر ترٛےٚ مٲرِوُن، زن مٲروکھ ترٛیٚیہِ لٹہِ انسٲنیت، پوٗرٕ انسٲنیت۔ تہٕ ییٚلہِ نہٕ أکۍ سٕنٛدِ ظُلمہٕ تہٕ امہِ سزا تلہٕ مۄکلہِ انسان، ترٛٮ۪ن ہٕنٛدِ کتہِ مۄکلہِ؟ یہِ انسان ہسا چھُ ترٛٮ۪ن نفرن قتل کران، لذا أمِس پگاہ یی ندا خداوندِ متعال سُنٛد، خدا بہتر زانہِ محشر کیٛاہ آسہِ، کُس بچہِ تتہِ، کم چیٖز آسن، خدا بہتر زانہِ۔ یِم ظٲلِم چھِ، تِم ونن پگاہ ییٚمہِ ساتہٕ تیُتھ آسہِ عذاب، یہِ چھُ آیہِ قرآن، تیُتھ آسہِ عذاب، تیُتھ آسہِ عذاب کہِ انسان آسہِ نہ دٔچھُن ہٮ۪کان وٕچھِتھ، نہ کھووُر ہٮ۪کان وٕچھِتھ۔ أکسٕے جایہِ آسنَس أچھ گٔمٕژ بنٛد، طاقت آسٮ۪س نہٕ یِم أچھ ٹیٖٹھۍ کرِ، والہِ ہا بۄن، أچھ کرِ ہا لحظس کرِ ہا بنٛد، یَلہٕ ترٛاوِ ہا، کِہیٖنۍ آسٮ۪س نہٕ طاقت۔ تیُتھ آسہِ وحشت، شاہ گژھٮ۪س رُکِتھ، دِل گژھٮ۪س خٲلی، گردن گژھٮ۪س تھوٚد، نظر آسٮ۪س آسمان کُن۔ سُہ آسہِ دَپان، بہٕ گوٚژھ کانٛہہ تیُتھ جایا وٕچھِنۍ، ییٚتنَس نہٕ بہٕ یہِ صحنہٕ وٕچھِ ہا کینٛہہ، یہِ عذاب گوٚژھ نہٕ وٕچھُن کینٛہہ۔ تَمہِ پَتہٕ کَرِ خۄدایَس، پروردگارا، اَکہِ لَٹہِ ترٛاو تہٕ وۄنۍ أسۍ کَرہو چانٮ۪ن پیغمبرن پٮ۪ٹھ تہِ اَنہو ایٖمان، قرآنَس پٮ۪ٹھ تہِ اَنہو ایٖمان۔ خۄدا دَپہِ، نہ، وۄنۍ چھُنہٕ کینٛہہ۔ ژٕ اوسُکھ بَڑٕ مغروٗر دُنیاہَس منٛز۔ ژٕ اوسُکھ قسم کھٮ۪وان، مےٚ کُس پورِ وۄنۍ؟ أمۍ ظُلمَن اوسُے ژےٚ تیوٗتاہ پانَس پٮ۪ٹھ یہِ تکبر تھوٚومُت، دوٚپُن، وۄنۍ کُس، مےٚ کُس؟ وۄنۍ ہاوَے بہٕ ژےٚ میون مُلک کیٛاہ چھُ تہٕ میٲنۍ حکوٗمت کیٛاہ چھِ۔ خۄدا رٔچھِن اَمہِ لایقہٕ۔ یہِ چھُ خطرناک تریٖن مرحلہٕ۔ تُہۍ وٕچھِو کوٚت پٮ۪ٹھ چھُ کار، یعنی بچنٕچ کۄس صوٗرتھا چھِ، خۄدا بہتر زانان۔ رٮ۪وایت چھِ کہِ ییٚلہِ سا پگاہ قیامت واتہِ، مُنادی دی نِدا۔ ظٲلِم کَتہِ چھِ؟ یِم ظٲلِم چھِ، یِم کَتہِ چھِ؟ بیٚیہِ تِم، یِم مثلِ ظٲلِم چھِ، یِم أنِوُکھ سا یوٗرۍ۔ ظٲلِم سُہ، بیٛاکھ یُس أمِس مدد ظُلمَس منٛز کران، زٕ۔ حتیٰ تِم تہِ تُلِوُکھ، ییٚمۍ ظٲلمَس خٲطرٕ قلم گوٚرمُت آسہِ، ییٚمہِ سۭتۍ تٔمۍ ظُلمُک فتویٰ لیوٚکھمُت آسہِ، یا کٲنٛسہِ دوات آمادٕ کٔرمٕژ آسہِ، تِم تہِ تُلِوُکھ سۭتۍ تھوٚد۔ ہے، ذرہ برابر تہِ اگر تُہۍ ظُلمَس تہٕ ظٲلمَس مدد کٔرِو، بچنٕچ صوٗرت چھنہٕ کٕہٕنۍ۔ تِمن کرن سارنٕے جمع، یِتھ کٔنۍ عرض کوٚرُم، تابوٗتس منٛز۔ سُہ آسہِ شِشتُرُک، سُہ تُلان، سُہ ترٛاوان جہنمس منٛز۔ بلکہِ قرآنس منٛز چھُ، یِم چھِ تِم، یِمو سۭتۍ جہنم دزِ۔ یِم ظٲلِم چھِ تِم، یِم بنن زیُن جہنمُک۔ یِم دِن فریاد، اسہِ لٔج ترٛیش، یِمن ترٛاوان ترٛٲمِتھ، ترٛام ترٛاونکھ کٲرِتھ، ییٚمہِ سۭتۍ یِمن بُتھ دزِ تہٕ یہِ ماز پیٚیَکھ۔ خدا بہتر زانان۔ یہِ چھُ، اَسہِ نِش چھُنہٕ یہِ تیوٗت بوٚڑ مسلہٕ کینٛہہ۔ أسۍ چھِ بَڑٕ اَتھ نِوان نہ سُہ آسان، وۄنۍ کیٛاہ گژھِ؟ فرماوان یِم علماء، دَپان، یہِ چھُنہٕ ضروٗری کہِ فرعون گژھِ آسُن، یزیٖد گژھِ آسُن، یہِ ہسا گوٚو ظٲلِم، ہٹلر گژھِ آسُن، یہِ ہسا گوٚو ظٲلِم۔ نہ، اکھ خاندار یُس أکِس خاندارنہِ سۭتۍ ظُلُم کران، تٔمِس تہِ چھُ یِہوٚے حُکُم۔ اکھ بوے یُس أکِس بیٚنہِ سۭتۍ ظُلُم کران چھُ، تٔمِس تہِ چھُ یِہوٚے حُکُم۔ اکھ نیٚچوٗ یُس پننِس مٲلِس ماجہِ سۭتۍ یہِ ظُلُم کران، تٔمِس تہِ چھُ یِہوٚے حُکُم۔ اکھ مول موج یُس پننہِ اولادن سۭتۍ ظُلُم کران، تِم چھِ أتھۍ منٛز یِوان۔ وۄنۍ وٕچھو أسۍ، نسا یہِ کوٚر یزیٖدن، کوٚر شہیٖد امام حسین، لذا چھُ یتھ سزہُک حقدار یزیٖد، فرعون، نمروٗد۔ نہ، یِم ٲسۍ یِم دۄہ دۄہ کران۔ اگر نہٕ توبہٕ کرو، اگر نہٕ واپس پھیرو، یِمن تہِ لیکھن أتھۍ منٛز۔ کُنہِ آفسُک کانٛہہ آفیسر یُس پننٮ۪ن، یِم تٔمِس پانس تحت چھِ آسان، تِمن پٮ۪ٹھ ظُلُم کران، سُہ تہِ چھُ سُے ظٲلِم۔ کانٛہہ میٹھ یُس مٔزوٗرن ظُلُم کران، سُہ تہِ چھُ تیُتھُے۔ یہِ چھُ برابر تِم، سُہ عذاب یُس یِمن لیوٚکھمُت چھُکھ، سُہ چھُ یِمن تہِ۔ چھِنہ، مثلاً، أسۍ ییٚلہِ بٲگراوان حق چھِ، پتہٕ چھِ أسۍ اتھ منٛز کران، کوٗشِش کران کہِ أڑہن کھٮ۪مو پانسٕے۔ پتہٕ سُہ بوے ٲسۍتن، بیٚنہِ ٲسۍتن۔ پتہٕ چھُ بیٛاکھ دپان، چلو، تِژھ کتھا کران، ییٚمہِ سۭتۍ ہُمِس مدد میلان چھُ۔ ہُہ تہِ چھُ ظٲلِم، ہُہ تہِ چھُ ظٲلِم۔ فلسفۂ ظہور امام زمان عجل اللہ تعالیٰ فرجہ الشریف چھُ ظُلُم کرُن ختم۔ یہِ چھُنہ یتھ دُنیاہس بَرِ عدل تہٕ انصاف سۭتۍ، یہِ آسہِ پوٗرٕ گوٚمُت۔ ظٲلمن تہِ کرِ ختم، ظُلمس تہِ کرِ ختم۔ بعضی آسن فرعون ہی، تِمن تہِ کرِ ختم۔ بعضی آسن اسرائیلی، تِمن تہِ کرِ ختم۔ بعضی آسن نۄم گرن منٛز بِہِتھ مُتقی و پرہیزگار، ظٲہِر کِنۍ نماز گُزار، مرثی خوان، وعظ خوان، وعظ بوزن وٲلۍ، وعظ پرن وٲلۍ، مرثی پرن وٲلۍ، یِم آسن گرِ کران ظُلُم۔ سۄ شمشیر چھِ تِمن تہِ۔ نتہٕ چھِ ناانصٲفی۔ نتہٕ چھِ ناانصٲفی۔ مُمکِن چھُ، کانٛہہ مُلکا چھُ وٕنکیٚس ظُلُم کران دُنیاہَس منٛز، مُمکِن سُہ دَپہِ ہے، مےٚ نسا ٲس نہٕ چٲنۍ یہِ تھیوری پتہ کِہیٖنۍ۔ مگر یِم وَدان ٲسۍ، تِمن ٲس پتہ۔ یِم بُتھِ بُتھِ دِوان ٲسۍ، تِمن ٲس پتہ۔ یِم محرمس منٛز 2 رٮ۪تن پتہٕ علمو، ذوالجناحو، مرثیو، مجالس کران ٲسۍ، تِمن ٲس پتہ۔ ہُمِس ترٛاوَن نہٕ، چوٗنٛکہِ ژےٚ کوٚرُتھ ظُلُم۔ سُہ دَپہِ ہا، مےٚ ٲس نہٕ پَتہٕ۔ دَپان، ژےٚ عقل ٲسٕے نہ، ظُلُم اوسُکھ نہ کران۔ مٲرتھکھ نا۔ ییٚمِس دَپان عقل تہِ ٲسٕے، کِتاب تہِ ٲسٕے۔ خب، اگر أمِس اَکوے، مطلب، آسٲنی سان گردن وَتہِ، أمِس گژھِ دَہہِ ضربیو تُلٕنۍ۔ کیٛازِ یہِ بنیو بٲعث کہِ أکِس معاشرس منٛز گوٚو ظُلم تہٕ ظُلمُک اکھ رِواج بنیو۔ ظُلمُک اکھ رِواج بنیو۔ ظٲلِم چھُنہٕ روزُن۔ ظٲلِم سُنٛد ظُلم تہٕ ظٲلِم چھُ تیٚلہِ روزان، ییٚلہِ لُکھ ژھۄپہٕ کرن۔ ییٚلہِ لُکھ ژھۄپہٕ کرن۔ اگر نہٕ کُنہِ تہِ طریٖقہٕ تُہۍ عکس العمل ہٲیِو ظُلمس خلاف، یا چھُ مۄردٕ، یا چھُ قبوٗل کوٚرمُت یہِ ظُلم، یا چھُ قبوٗل کوٚرمُت۔ تتھ معاشرس منٛز یتھ منٛز اکہِ طرفہٕ نٮ۪ماز تہِ آسہِ گژھان، بیٚیہِ طرفہٕ ظُلم تہِ آسہِ گژھان، یتھ معاشرس کانٛہہ جج کرُن، یہِ وٕچھُن یہِ چھا جنتی کِنہٕ جہنمی، یہِ چھُ واریاہ مُشکِل تریٖن مرحلہٕ۔ یہِ کوکُن ژھُنمُت؟ کیٛازِ دۄشوے چیٖز چھِنہٕ أسۍ وٕچھان۔ أسۍ چھِ وٕچھان، ییٚلہِ ہسا أسۍ مثلاً مجلس کران چھِ، أسۍ چھِ وٕچھان، او، لُکھ ساسن منٛز چھِ، یِم کیٛاہ بوزنہِ آے؟ أمِس امام سٕنٛز، أمِس معصوٗم سٕنٛز سیٖرت، یِم کیٛاہ، مثلاً پگاہ چھُ شہادت امام موسیٰ کاظم علیہ السلام، امام بارٕ آسہِ بٔرِتھ پگاہ، یِم کیٛاہ کرنہِ آے؟ یِم آے اظہار عقیدت کرنہِ نسبت بہ امام موسیٰ کاظم۔ یِم آے پنُن لول ہاونہِ، اَسہِ کوٗتاہ لول چھُ أمِس جناب سُنٛد، اَسہِ کوٗتاہ محبت چھُ أمِس جناب سُنٛد، أسۍ کۭتیاہ غمگیٖن چھِ أمِس جناب سٕنٛدِس شہادتس پٮ۪ٹھ۔ بوزان، اظہار غم کران، ودان۔ یِم 1000 ٲسۍتن، یِم 2000 ٲسۍتن، یِم 5000 ٲسۍتن، یا پرٛٮ۪تھ اکھا ییٚتہِ ییٚتہِ پٕنٛژٕہِم آسہِ، ییٚتہِ ییٚتہِ محب اہل البیت آسن، پرٛٮ۪تھ جایہِ گژھِ یہِ مجلس برگزار۔ اکثر آسان أتھۍ حالتس منٛز۔ یِہنٛدی علاقن منٛز چھِ جنسی بے راہ روی تہِ، یِہنٛدی علاقن منٛز چھُ چرس تہِ، یِہنٛدی علاقن منٛز چھُ شراب تہِ، یِہنٛدی علاقن منٛز چھِ بے روزگٲری تہِ، یِہنٛدی ییٖتیٛاہ نفر وۄتھنہٕ یِکوَٹے، أسۍ کرو اتھ کانٛہہ علاج وۄتھنہٕ۔ یہِ چھُنہ ظُلُم؟ یہِ چھُنہ ظُلُم؟ عدل چھُ یہِ کہِ سٲنِس معاشرس منٛز گژھِ نہٕ کٕہٕنۍ تہِ سُہ چیٖز آسُن یُس خلاف شریعت آسہِ۔ عدل چھُ یہِ۔ عدل چھُ یہِ کہِ سٲنِس معاشرس منٛز گژھِ نہٕ سُہ کانٛہہ چیٖزٕے آسُن یُس اِنسٲنیتس خلاف آسہِ۔ یہِ چھُ عدل۔ وۄنۍ ڈوٚل یہِ عدلہٕ نِش۔ اَتہِ آیہِ تِم چیٖز یِم اِسلامس خلاف تہِ چھِ، اَتہِ آیہِ تِم چیٖز یِم اِنسٲنیتس خلاف چھِ۔ نۄم یِم أکِس عٲدِل اِنسان سٕنٛدِس شہادتس پٮ۪ٹھ جمع گٔے، یا جمعہن پٮ۪ٹھ چھِ جمع گژھان، یا مرثین پٮ۪ٹھ چھِ جمع گژھان، خب، یِمن کیٛاہ رول چھُ وۄنۍ کرُن؟ یِم چھِنہٕ ہُم یِم تِمن چرس دِوان، نہ چھِ تِم یِم تِمن پونٛسہٕ تَمہِ خٲطرٕ دِوان، یا مثلاً گٲڑۍ چھِکھ دِوان، یِم چھِنہٕ تِم۔ بالکل یقیناً چھِنہٕ یِم تِم۔ نہ چھِ یِم ظُلم کرن وٲلۍ، نہ چھِ یِم ظٲلمس مدد مستقیم کران۔ خب، یِم چھِ وٕچھان، یِم چیٖز چھِ، یِم چیٖز چھِ، وۄنۍ کیٛاہ چھِ کرُن؟ یِمن کتھ منٛز تھاووکھ یِم؟ آیا یِم تھاووکھا، یِم چھِ مۄردٕ، یِمن چھُنہٕ فِکرِ تران، یِمن چھِ أچھ وژھے گاشہِ گژھان۔ تِکیٛازِ مۄردٕ آسان چھُنہ، ییٚلہِ تختس پٮ۪ٹھ، سان تختس پٮ۪ٹھ تٔمِس توٚت آب ترٛاوان، مٔنٛزۍ چھُ مۄردس گژھان أچھ یَلہٕ۔ تِمن أچھن چھےٚ گاش آسان۔ یا اَسہِ چھُ پٮ۪وان مۄردس أچھ وَٹنہِ، اگر نہٕ تٔمۍ پانہٕ ؤٹمٕژ آسہِ۔ سُہ چھُ آسان وٕچھان، ختم گوٚمُت۔ یعنی نیٚبرٕ کیٛاہ تہِ گژھِ، تٔمِس تُرُن آب ترٛٲوتو تُہۍ، تٔمِس توٚت آب ترٛٲوتو، تٔمِس ٹاس پھاٹوٕتو، کینٛہہ تہِ گٔژھِو، سُہ روزِ یَتھ حالتس منٛز چھُ، تٔتھۍ حالتس۔ سُہ بدلہِ نہٕ۔ یہِ چھِ نِشٲنی، کیٛازِ یہِ چھُ مۄردٕ۔ اگر أمۍ حرکت کٔر، تیٚلہِ چھُ یہِ زِندٕ۔ یا چھُ اَسہِ یہِ وَنُن، أسۍ چھِ مۄردٕ۔ أسۍ چھِ اکھ سُہ روبوٹ سسٹم اکھ، اَسہِ چھُنہٕ حٮ۪س تہٕ احساس کِہیٖنۍ۔ أسۍ چھِ سۄ اکھ کمانڈا اَسہِ آمٕژ دِنہٕ، کوٚت گٔژھِو، کَمہِ دۄہ گٔژھِو، أسۍ چھِ سُہ گژھان، بیٚہوان، وۄتھان تہٕ یِوان واپس۔ مِشیٖنا اکھ چھِ، مۄردٕ اکھ چھُ۔ یا دوٚیِم، خۄدا رٔچھِن، خۄدا رٔچھِن۔ أسۍ چھِ رٲضی اَتھ حالتس پٮ۪ٹھ۔ أسۍ چھِ رٲضی۔ أسۍ چھِ وٕچھان سٲنی شُرۍ چھِ خراب دۄہ کھۄتہٕ دۄہ گژھان، مگر أسۍ چھِ رٲضی اَتھ پٮ۪ٹھ۔ کینٛہہ چھُنہٕ، خۄدا، پگاہ یی نا اِمام، سُہ کرِ سورُے ٹھیٖک۔ ظٲلِم، ظٲلمس مدد کرن وول تہٕ یِمن حالتن پٮ۪ٹھ رٲضی گژھن وول، یِم چھِ ترٛیٚشوَے کُنی۔ اَتہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ فلٲنۍ چیٖز کڑوس۔ نہ، یہِ نٮ۪ماز گُزار ٲسۍتن، یہِ روزٕ دار ٲسۍتن، یہِ عزادار ٲسۍتن، یہِ حوج ٲسۍتن، یہِ زوار ٲسۍتن، کُس تہِ ٲسۍتن، سٲری چھِ أتھۍ منٛز۔ کیٛازِ یِم چھِنہٕ عکس العمل ہاوان۔ ییٖتیٛاہ چھِو تُہۍ ییٚتہِ، خۄدا رٔچھنو پرٛٮ۪تھ بَلایہِ نِش۔ اگر تُہۍ ییٚتہِ عزم کٔرِو نا، اَسہِ چھُ پنٛنِس معاشرس منٛز بدی ختم کرٕنۍ۔ تُہۍ ییٚتہِ، کٔژ تام دۄہ لگن، سورُے گژھِ ٹھیٖک۔ خب، کرو نہٕ، وۄنۍ کیٛاہ کرو؟ وۄنۍ وسہِ ہیٚرے جبرائیل امیٖن، میٖکایٖل، اسرافیٖل، یِم وسن 70، 70 ساس ملٲیکہٕ ہٮ۪تھ، چوٗنٛکہِ أسۍ چھِ ودان امام حسینس، سون اوٚنٛد پوٚک کرن یِم پانے صاف۔ خب، حق چھُ اَسہِ جہنمس گژھنُک تیٚلہِ، اگر یہِ سونٛچ اَسہِ چھےٚ۔ حالانکہ یِتھ کٔنۍ مےٚ عرض کوٚر، یہِ چھُ فقہس منٛز اکھ باب۔ یعنی اتھ پٮ۪ٹھ چھِ علماء بہتریٖن پٲٹھۍ بحث کران کہِ یہِ کیٛاہ دٔلیٖل چھےٚ۔ امیر المومنین علیہ الصلوۃ والسلام سُنٛد پٔرۍزیو، یِم پران چھِو، وٕچھِو، پٔرۍزیو۔ امیر المومنین اوس حٲکِم عٲدِل، یورٕ اوسُس حٲکِم جٲبِر، مگر پوشو نہٕ جٲبِرس کینٛہہ۔ امیر المومنینس اوس طاقت کم، امیر المومنینس ٲسا جنگی فراست کم؟ نہ، سُہ اوس سورُے کینٛہہ زانان۔ ہُہ جٲبِر حٲکِم کٔمۍ کوٚر کامیاب تہٕ کٔمۍ کوٚر مسلط سُہ مُسلمانن پٮ۪ٹھ؟ کمو کوٚر؟ تِمو، یِمو تٔمِس ظُلم کرنس منٛز مدد کوٚر، تہٕ اکثر سُہ جماعت یِمو رضایت کٔر۔ وۄنۍ چھُ سہلٕے، وۄنۍ کیٛاہ گژھِ؟ وۄنۍ مت ییٖتن علی، مت روٗزتن معاویہ، ییٖتن، فرق چھنہٕ۔ تِم وٮ۪داکھ پٔرۍزیو امیر المومنینس۔ تِم سُہ ظٲلمہٕ سُنٛد پتہٕ، یا ظٲلِم، یہِ تھٲیزیو یاد، ترٛٮ۪شوَے طبقہٕ، تہٕ ظٲلمہٕ سُنٛد انجام کِتھ کٔنۍ چھُ ونان امیر المومنین۔ یہِ تہِ چھُ بالکل سُنتِ الہیو منٛز، یہِ چھُ مسلماتو منٛز، یہِ چھُ تاریخ انسانیتن ثٲبت دیُتمُت کٔرِتھ، ییٚتہِ ییٚتہِ ظُلم گوٚو، سُہ روٗد نہٕ کینٛہہ۔ اگر کُنہِ وقتس تام روٗد، سُہ روٗد تِہنٛدیو کارو، یِمو سُہ ظُلم پانس پٮ۪ٹھ قبوٗل کوٚر۔ یوٗت تِم تھوٚد وۄتھان، تیوٗت گژھِ ہا یہِ ظُلم جلدی فنا۔ أسۍ چھِ ظہوٗرِ امام زمان خٲطرٕ دُعا کران۔ أسۍ ہا موٗدۍ، أسۍ ہا لٔگۍ، أسۍ ہا پھسے، أسۍ ہا چھِ ظُلمس تحت، یہِ گوٚژھ ظُلم گژھُن۔ أسۍ کُس قدم چھِ تتھ منٛز تُلان؟ یوٗت أسۍ تیٲری کرو، تیوٗت گژھِ ظہوٗر نزدیٖک۔ یوٗت أسۍ کتھٕ کرو، اورٕ یورٕ کرو، بیٚیہِ روزو پننہِ تتھ طرزِ زندگی پٮ۪ٹھ، تیوٗت گژھِ ظہوٗر اسہِ نِش دوٗر۔ یہِ چھُ بالکل زٕ تہٕ زٕ ژور قٕصہٕ۔ ظٲلِم چھُ ختم کرُن، ظُلم چھُ ختم کرُن۔ اکھ چیٖز چھُ تتھ منٛز دُعا، اکھ چیٖز چھُ دُعا۔ دُعا چھُ انسان کران اظہار نفرتُک اتھ حالتس نِش۔ أسۍ چھِنا ونان، لعنت ٲسِن، مثلاً اہلِ بیتن ہٕنٛدٮ۪ن، تِمن یِمو تِمن پٮ۪ٹھ ظُلم، ظالمیہم و غاصبی حقوقہم و منکری فضائلہم۔ پرٛٮ۪تھ کانٛہہ طبقہٕ۔ بیٚیہِ تِمن تہِ یِمو یہِ ظُلم بوٗز، پتہٕ کٔرٕکھ تِمن۔ بہٕ کیازِ چھُس یہِ عرض کران کہِ وٕنکیٚس چھُ درست دُنیاہس منٛز چلان ظُلم پرٛٮ۪تھ جایہِ۔ ظُلمٕکۍ طریٖقہٕ چھِ مُختٔلِف۔ ظُلم چھُنہٕ یُتُے یوت کہِ مثلاً امریکہ ووٚتھ، تٔمۍ کوٚڑ آرڈر، آز بہٕ ہسا کرٕ ایرانٕکۍ ییٚتنَس یِم آفیسٲرٕز آسان ییٚتنَس، بہٕ ہسا کرٕ یِمن ہِٹ۔ اسرائیل ووٚتھ، تٔمۍ کوٚر 27,000 لُکھ مٲرِن غزہس منٛز، تقریباً 2 لچھ کھنٛڈ ژھُنُن زخمی کٔرِتھ۔ خبر کۭتیٛاہ آسن تِم آسان، تِم ہٮ۪کن نہٕ وۄنۍ تھوٚد ؤتھِتھ کِہیٖنۍ۔ تِمن چھنہٕ یا دۄشوَے نرِ کِہیٖنۍ، یا چھکھ نہٕ اکھ نٔر تہٕ اکھ زنٛگ کِہیٖنۍ، یا چھکھ نہٕ اکھ زنٛگ، یا چھکھ نہٕ اکھ نٔر، یا چھکھ نہٕ اکھ أچھ۔ تِم گٔے اَنٛد ہٮ۪تھ بیکار۔ بے گرٕ گٔے تقریباً تِم سٲری۔ 20 لچھ گٔے پننیو مکانو پٮ۪ٹھ، تِمو کٔر مہاجرت۔ وۄنۍ گٔیے کُنہِ جایہِ ژھیرِ ژھٮ۪پنہِ، تتھ چھِکھ پٮ۪ٹھٕ ترٛاوان بم تہٕ ماران چھِکھ تتہِ۔ یہِ چھُ ظُلم۔ یہِ چھُ اکھ طریٖقہٕ ظُلمُک۔ بیٛاکھ طریٖقہٕ چھُ ظُلمُک فِکری لحاظ، کہِ صحیح فِکر چھِنہٕ سٲنِس ذہنس منٛز یِوان اننہٕ، تتھ چھِ مُختٔلِف طریٖقہٕ برونٛٹھ کُن پکان، سُہ چھُ بیٛاکھ ظُلم۔ مُختٔلِف طریٖقہٕ، اگر تُہۍ نظر کٔرِو، ظُلمٕے یوت چھُ۔ شیعس کیٛاہ فرض چھُ؟ بحیثیت شیعہ، بحیثیت پیروکار امیر المؤمنین، تہٕ بالعموم تمام مسلمانن بحیثیت پیروکار محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ تِمن چھا وُچھو، وۄنۍ چھُ وُچھُن تِمن کیٛاہ چھُ کرُن۔ شرک ٲس اکھ ذہنیت، شرک ٲس اکھ ذہنیت یۄس انسانس پتھ تھاوان ٲس۔ قرآنن ووٚن ظلم عظیم چھُ شرک۔ رسول اکرمن لٲگۍ 60 جنگ شرکس خلاف۔ یہِ شرک اوس نہٕ فقط بہٕ ونہٕ خۄدا چھُ اکھ تہٕ أمِس تھاون بہٕ لات سۭتۍ، نہ، شرک ٲس اکھ آیڈیالوجی اکھ۔ سۄ کٔر ختم پیغمبر اکرم گرِ بِہِتھ دعا کٔرِتھ، مسجدِ منٛز اتھٕ زٕ تھوٚد تُلِتھ، خۄدایا، یہِ مُشرِک کرُکھ ختم۔ نہ، عملاً جنگ لٔڑِن، تبلیغ کوٚرُن، مُختٔلِف طریٖقہٕ۔ اَسہِ ہووُن یہِ کہِ ییٚلہِ تۄہہِ ظُلمَس خلاف وۄتھُن چھُ، حکمت، اَکہِ وقتہٕ چھُو تۄہہِ مُشرِکَن سۭتۍ جنگ کَرُن، اَکہِ وقتہٕ چھُو یِمَن سۭتۍ صلح کَرُن۔ مگر ییٚلہِ صلح کَرٕ، سُہ گژھِ آسُن برابر 100% تُہٕنٛدِس فٲیدَس منٛز۔ فتح مبین، واضح تہٕ آشکار فتح، نہ ؤنِکھ اُحدس، نہ ؤنِکھ بدرس، نہ ؤنِکھ خیبرس، نہ ؤنِکھ حنینس، سۄ ؤنِکھ صلح حدیبیس۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھُ گژھان عمرہ کرنہِ، تتہِ چھِکھ دپان، أسۍ ترٛاوو نہٕ کِہیٖنۍ، جنگ کرو، أسۍ چھِنہٕ آمادٕ جنگ خٲطرٕ، تیٚلہِ کرو أسۍ پانہٕ ؤنۍ اکھ ایگریمنٹ کرو ساین، صلح کرو۔ صلح گوٚو تیُتھ کہِ خۄداوندِ مُتعال ووٚن، یہِ چھُ فتح مُبیٖن۔ تیوٗت فٲیدٕ آو مُسلمانن تہٕ اِسلامس اَمہِ سۭتۍ، تیوٗت آو نہٕ شمشیر تُلنہٕ۔ یہِ چھا اَسہِ کَتھ پھِرنہٕ خٲطرٕ؟ یہِ چھُ اَمہِ خٲطرٕ کہِ تۄہہِ کَمہِ سۭتۍ، ژھۄپہٕ کٔرۍزیو نہٕ، بِہزیو نہٕ۔ تہٕ تشیعس منٛز چھُ از امیر المؤمنین علیہ الصلوۃ والسلام تا امام زمان عجل اللہ تعالیٰ فرجہ الشریف ائمہ سٲنۍ ظلمس تہٕ ظٲلمس خلاف لڑان۔ شیعن ہُنٛد رول کیٛاہ چھُ؟ جہالت ظلم، کجہِ فہمی ظلم۔ جہالت نہ فقط پرُن لیکھُن نہٕ کینٛہہ، نہ، پٔرمٕژ لیچھمٕژ جہالت ظلم۔ دُنیاہس منٛز علم کِس ناوس پٮ۪ٹھ گٹہٕ زوٚل پھٲلاوُن ظلم۔ دُنیاہس منٛز عٲلمن ڈگری دِتھ پتہٕ تِم تِتھۍ بناوٕنۍ کہِ مثل ابن شہاب زہری تِم بنن مددگار ظٲلمس، ظلم۔ تیُتھ نصاب بناوُن ییٚمہِ سۭتۍ اخلاقن منٛز انسان ختم گژھِ، خٲلی گژھِ، فقط بنہِ پونٛسہٕ زیننٕچ مشیٖن، ظلم۔ انسٲنی اقدار ختم کرٕنۍ، ظلم۔ یہِ انسان یُس اشرف المخلوقات چھُ، یُس خۄداے سُنٛد خلیفہٕ چھُ، سُہ مثلِ جانور بناوُن، ظلم۔ وۄنۍ کُس کڑِ یہِ؟ یہِ گۄڈٕنِچ، یہِ چھُ مےٚ پنٕنۍ ذہن۔ گۄڈٕنِچ ذِمہٕ دٲری چھِ تِم، یِم علم تُلان چھِ، یِم ونان چھِ، سلام ٲسِن مظلوٗمس، لعنت ٲسِن ظٲلمس۔ تِمن چھُ ژھانٛڈُن، تِمن چھُ بِہُن، تِمن چھُ آمادٕ گژھُن اَمہِ خٲطرٕ۔ أسۍ کِتھ کٔنۍ ہٮ۪کو یِم ظُلم ختم کٔرِتھ؟ کٲم چھکھ کرٕنۍ، تاکہِ پگاہ ییٚلہِ محشرس منٛز استاد گژھن، نہ آسن تٔمِس سۭتۍ ییٚمۍ ظُلم کوٚر، نہ آسن تٔمِس سۭتۍ ییٚمۍ ظُلمس معاونت کٔر، نہ آسن تِمن سۭتۍ یِم ظُلمس پٮ۪ٹھ رٲضی گٔے۔ اوس پروردگارا، اَسہِ کٔر پنٕنۍ کٲم، ییٖژاہ اَسہِ وُسعت ٲس، پتھر بیٖٹھۍ نہٕ کِہیٖنۍ۔ تتھ منٛز تہِ آسُن، آیا واقعن چھا؟ أسۍ چھا؟ بہٕ اکھ واز خان، بہٕ چھُسا پٔزۍ پٲٹھۍ ظُلمَس خلاف کانٛہہ کٲم کران، کِنہٕ میانیو کتھو سۭتۍ چھُ ظُلمَس معاونت گژھان؟ اکھ ذٲکِر ییٚمِس خطاب چھُ آمُت دِنہٕ، چھِ وٲعظ، چھِ ذٲکِر، یِم ہسا چھِ پیامبر کربلٕکۍ۔ یِم ہسا چھِ اَسہِ پاوان یاد واقعہ کربلا، تَمیُک فلسفہٕ، تَمِچ اہمیت۔ یِمن ہسا چھِ سۄے جاے یۄس اسیرن ٲس تَمہِ ساتہٕ، ییٚلہِ تِم کربلا منٛز آے کڑنہٕ۔ تِمن ٲس بٔڑ بارٕ ذِمہٕ دٲری، کربلا چھُو تۄہہِ واتُن۔ یہِ کمن چھِ آز؟ یِم خطیب آسن، یِم وٲعظ آسن، یِم ذٲکِر آسن۔ اگر یہِ پٔزۍ پٲٹھۍ یہِ کربلُک پیغام کیٛاہ چھُ؟ ظُلمس خلاف، ظٲلمس خلاف۔ اگر تہِ گژھان چھُ، عدل چھُ، اگر نہٕ تہِ گژھان چھُ، ظُلم چھُ۔ ونان چھُ ذِکرِ امام حسین چھُ ظُلم۔ اگر نہٕ قوم ظُلمس خلاف لڑنہٕ خٲطرٕ تیار گژھان چھُ، عدلس خلاف ظُلم چھُ۔ امام حسینس ناوس پٮ۪ٹھ شۄنٛگناونہٕ چھُ یِوان، ظُلم چھُ۔ تحریک کربلا ؤنِتھ لُکھ تمہِ خٲطرٕ نہٕ آمادٕ کرٕنۍ کہِ تۄہہِ چھُو أنٛدۍ پٔکۍ ظُلم گژھان، تُہۍ وٕچھِو ظُلم چھُ۔ اما اَسہِ کیٛاہ چھُ؟ أسۍ پرووکھ آیہِ شریف، بیٚیہِ پرووکھ حدیث زٕ، بیٚیہِ انوکھ ٲخرس پتہٕ کربلا تہٕ انشاءاللہ کامیاب تہٕ کامران۔ ییٚتہِ تہِ ٲسۍ آباد، تتہِ تہِ ٲسۍ آباد۔ ہو حق کھیوکھ ہمسایس، سڑک نِیَکھ محلس منٛز تُلِتھ، فلٲنۍ کورِ لویُکھ، فلٲنۍ لڑکس کوٚرُکھ یہِ ظُلم، فلٲنۍ خاندارس دِتِکھ چوب۔ یہِ اَسہِ کیٛاہ اَتھ سۭتۍ؟ تُہۍ کیٛاہ تیٚلہِ کران؟ امام حسینس کیٛاہ تۄہہِ سۭتۍ؟ تۄہہِ کیٛاہ امام حسینس؟ یہِ چھُ ظُلم۔ یہِ چھُ ظُلم۔ تہٕ خۄدا چھُ ممٲنیت کران۔ تِمن کُن مہٕ گژھِ تُہُنٛد، تۄہہِ گژھِ نہٕ محبتُک ابتدا تِمن کُن گژھُن، یِم ظُلم کران آسن۔ چھِ برعکس کہِ پتہٕ بٔنِو تُہۍ تِہِنٛدۍ مُریٖد، پتہٕ بٔنِو تُہۍ تِہِنٛدۍ پیروکار، پتہٕ بٔنِو تُہۍ تِمن شیدٲیی، پتہٕ کٔرِو تُہۍ تِہِنٛدۍ تعریٖف، یِم یُتھ ظُلم تہِ کران آسن۔ تتھ چھنہٕ وتھٕے کانٛہہ۔ تتھ چھنہٕ وتھٕے کانٛہہ۔ ییٚلہِ ظُلم بڑان چھُ، اتہِ چھُ پتہٕ انقلاب یِوان۔ پتہٕ چھُ کانٛہہ موسیٰ وۄتھان، یُس وقتہٕ کِس فرعونس پتہٕ نس رگڑاوان چھُ۔ سُہ موسیٰ یُس خۄداوندِ مُتعالن تھوٚومُت چھُ، سُہ پیغمبر یُس خۄداوندِ مُتعالن تھوٚومُت چھُ، تٔمِس چھُ خۄدایَن دیُتمُت کہِ ژٕ وۄتھکھ، مگر ییٚلہِ سُہ وۄتھِ، تٔمِس گژھن یارٕ یاور آسٕنۍ۔ اگر نہٕ موسیٰ بنو، کم سے کم موسیٰ سٕنٛدۍ یٲری کرن وٲلۍ گٔژھۍ بنٕنۍ۔ اگر نہٕ أسۍ انقلاب انو، کم سے کم انقلاب اننس منٛز کانٛہہ یۄس خدمت آسہِ، سۄ گٔژھۍ أسۍ انجام دِنۍ۔ یُس تحول یِنہٕ وول چھُ، یُس دگرگوٗنی یِنہٕ وٲلۍ چھِ، دُنیا بدلہِ، ظُلم مۄکلہِ، ظٲلِم گژھِ ختم۔ فرعون روٗد نہٕ، نمروٗد روٗد نہٕ، یزیٖد روٗد نہٕ، ہٹلر روٗد نہٕ، سٹیلین روٗد نہٕ، کٕہٕنۍ روٗد نہٕ۔ اکہِ نتہٕ اکہِ وقتہٕ یِم اژن۔ مگر ییٚمہِ ساتہٕ تمہِ دورٕچ کتھ گژھِ، تمہِ ساتہٕ یِم امام حسینٕنۍ علم تُلان ٲسۍ، ابوالفضل العباس سٕنٛز علم تُلان ٲسۍ، ذوالجناح سید الشہداہس تھپھ کران ٲسۍ، ذکرِ سید الشہداء کران ٲسۍ، چاہے نظمن منٛز، چاہے نثرن منٛز، چاہے شعرن منٛز، یِم شٲعر، وٲعظ، ذٲکر، یِم تتھ ظُلمہٕ کِس دورس منٛز ٲسۍ، تِمن یی پرٛژھنہٕ، تُہُنٛد رول کیٛاہ؟ آیا یُس یہِ انقلاب آو، اتھ منٛز چھا تۄہہِ کانٛہہ باجرِ پھوٚلا اوٚنمُت، سُہ ترٛوومُت، سیرِ پھوٚلا ترٛوومُت، کِنہٕ تُہۍ ٲسِو خوابِ غفلتس منٛز؟ یہِ گوٚو جبرِ تاریخ۔ یہِ چھِ تاریخ پتہٕ پھِران، اُلٹہٕ وُلٹہٕ گژھان۔ یہِ چھُ قانوٗن اَمیُک۔ تُہُنٛد کیٛاہ رول اوس اَتھ منٛز؟ تَمہِ ساتہٕ گژھو أسۍ کینٛہہ وَنٕنۍ لایق آسٕنۍ۔ امام خمینی رضوان اللہ تعالیٰ علیہ، تٔمِس تشیع برونٛٹھ کُن ترٛوو، تٔمِس اسلامس تعریف کٔر، سُہ اوس یِہوٚے۔ تُہۍ کۭتِس کالس بِہِو وۄنۍ؟ تُہۍ کیٛاہ کٔرِو؟ مرنہٕ چھُو تۄہہِ مرنُے، پگاہ تہِ چھُو مرنُے، آز تہِ چھُو مرنُے۔ یوٗتاہ تُہۍ مرنس منٛز دیر کٔرِو، یوٗتاہ تُہۍ وۄتھنس تاخیر کٔرِو، تیوٗت چھُو تۄہہِ ظٲلِم سُنٛد ظُلُم رٹُن۔ اکہِ وقتہٕ اوس یِہوٚے انسانِ کبیر درس دِوان، اوس لُکن آمادٕ کران۔ اکھ سٹیج اوس سُہ، اکہِ سٹیج وِزِ اوس بیدٲری دِوان، آگٲہی دِوان۔ اوٚت پٮ۪ٹھ ووت کہِ 2500 ؤری پرٛٲنۍ شہنشاہیت ہیوٚک نہٕ أمِس فقیٖر انسان سُنٛد جہاز رُکٲیِتھ۔ أمِس اَتھِ نہٕ کِہیٖنۍ اوس، نہ ٲسٕس کانٛہہ مِشیٖنٔری اَتھَس کٮ۪تھ، نہ اوس کینٛہہ کِہیٖنۍ۔ لُکَن ووٚنُن، یُس یہِ اِسلام، یُس تُہۍ دیٖن، یِم تُہۍ نٮ۪مازٕ پَران چھِو، یِم کیٛازِ چھِو تُہۍ پَران؟ لُکَن توٚر فِکرِ، تَمہِ وقتَن لُکَن آو اَصٕل پٲٹھۍ سَمٕجھ، یہِ کیٛاہ چھُ اَسہِ سۭتۍ کَتھ کَران۔ ایرانَس منٛز چھِ وٕنکیٚس سختی، مگر اَکھ طرۂ امتیاز یُس تِمَن چھُ، تِمَن یہِ چھُ، تہِ چھُکھ پَنُن۔ یہِ چھُ، تہِ چھُ۔ یعنی تمام بلایو منٛز کٔڑِن آزاد۔ بنٲیِو پَنُن، کھٲلِو پَنُن۔ معموٗلی سگریٹ ڈٔبۍ، معموٗلی گنک ڈٔبۍ، معموٗلی سٕژن۔ یہِ چھُنہٕ أکِس مُلکَس تہٕ أکِس قومَس افتخار، یہِ اَنہِ نیٚبرٕ۔ تٔمِس چھُ افتخار، یہِ گژھِ تٔمِس پَنٕنۍ آسٕنۍ۔ پَتہٕ دَپہِ سا، یَتھ منٛز چھِ تھوڑا کالٹی کَم پَہَن، بہٕ ہسا اَنہٕ امیرِکا پٮ۪ٹھ تہِ بیٛاکھ، سُہ چھُ بدل کَتھ۔ مگر پَنُن تہِ گژھٮ۪س آسُن، تھوٚد تُلُن۔ آز چھُ دُنیا یَژھان تِمَن مِٹاوُن، تِم چھِنہٕ مِٹان۔ تِم گژھن اَکہِ وقتہٕ، ییٚمہِ ساتہٕ تاریٖخِ اِنسانیت یی بارو دی، تَمہِ ساتہٕ وَنہِ ظُلُم اوس، طوٗفان اوس، مگر اَکھ قوم ووٚتھ۔ قلم کارو تُل قلم، سخنورو کٔر سخنرٲنی، پرٛٮ۪تھ أکۍ کوٚر، سیاست دانو کوٚر پنٕنۍ طریٖقہٕ، شٲعرو کوٚر پننہِ طریٖقہٕ۔ تِمو تور لُکن فِکرِ حقیٖقت کیٛاہ چھےٚ۔ یہِ خۄدا یُس تُہۍ چھِو، یہِ چھُ ارحم الراحمین تہِ۔ أمِس چھُ بندس پٮ۪ٹھ تیوٗتاہ رحم کہِ بقولِ رسول اکرم صلی اللہ علیہ وآلہ وسلم، موج چھنہٕ تیوٗتاہ یژھان پننِس فرزندس، یوٗتاہ خۄدا چھُ تٔمۍ سُنٛد خیال تھاوان۔ ماجہِ ہٕنٛدِ کھۄتہٕ چھُ محبت۔ مگر ییٚلہِ تُہۍ نظام ڈٲلِو، عدلُک نظام ختم کرنس منٛز ییٚلہِ تُہۍ ساتھ دِیِو، یہِ چھُ جبار تہِ، یہِ چھُ قہار تہِ۔ تَمہِ ساتہٕ چھُ یہِ پتہٕ بدل رُخ ہاوان۔ تہٕ یُس مےٚ عرض کوٚر اَمہِ رٮ۪وایت مُطٲبِق کہِ ییٚلہِ نہٕ کانٛہہ قوم حرکت کران چھُ، ییٚلہِ تِم رٲضی گژھان چھِ، خۄداے چھُ أکِس ظٲلمَس اَنان، یِمن پٮ۪ٹھ چھُ مُسلط، پتہٕ چھِ یِم فریاد دِوان۔ یِم چھِنہٕ کران، کیٛازِ ییٚلہِ نہٕ زندگی صحیح تٔج بسر کرٕنۍ، پتہٕ چھِ یِمے چیٖز، وۄنۍ چھُ ہُتھ پٮ۪ٹھ تہِ فریاد، وۄنۍ چھُ یتھ پٮ۪ٹھ تہِ فریاد، وۄنۍ چھُ پاورس پٮ۪ٹھ تہِ فریاد، وۄنۍ چھُ آبس پٮ۪ٹھ تہِ فریاد، وۄنۍ چھُ پاور بِلہِ پٮ۪ٹھ تہِ بُتھِ بُتھِ دِنۍ، وۄنۍ چھُ آبہٕ بِلہِ پٮ۪ٹھ تہِ بُتھِ بُتھِ دِنۍ۔ حالا پاور زٲلِو تُہۍ، اتھ چھُو تۄہہِ پونٛسہٕ دِنۍ، آب کٔرِو خرٕچ، اتھ چھُو تۄہہِ پونٛسہٕ دِنۍ۔ یہِ چھُنہٕ ظُلُم کینٛہہ۔ مگر طریٖقہٕ کِتھ کٔنۍ گژھِ یہِ، یہِ چھُنہٕ صحیح۔ اگر آز برونٛٹھ 5 ؤری أچھ کھُلیمژٕ آسن، 10 ؤری أچھ کھُلیمژٕ آسن، سِولایزڈ مینرس منٛز زندگی کٔرمٕژ آسن، آز گژھِ ہا نہٕ یہِ سخ، آز اوس یہِ سہل۔ اگر اقتصٲدی لحاظ پننِس پانس وٲتمٕتۍ آسہو، اگر وُچھمُت آسہِ ہا کم چیٖز چھِ سانہِ خٲطرٕ بہتر، کم چیٖز چھِنہٕ، اقتصٲدی لحاظ سٲنۍ حالت ٹھیٖک آسہِ ہا، آز اوس نہٕ مسلہٕ کِہیٖنۍ۔ یِم چیٖز گٔے اَسہِ تغافل، غفلت، نتیٖجس منٛز خۄدا دوٚپ، یِم سُدرن نہٕ وۄنۍ، وۄنۍ سُدراوکھ بہٕ یِم لورِ کیو زورو۔ اَدٕ کیٛاہ، اوٚنُن اکھا، یُس اَسہِ وۄنۍ پرٛٮ۪تھ دۄہ ٹاس دِوان، وۄنۍ چھِ أسۍ فریاد دِوان، ہے، وۄنۍ ہا گوٚژھ کینٛہہ، نہ، وۄنۍ چلہِ نہٕ، سُہ مۄکلیو، سُہ زمانہٕ مۄکلیو۔ خۄداے چھُ نعمت تہِ دِوان، خۄداے چھُ نعمت نِوان۔ اَسہِ چھِ اسلام بٔڑ بار نعمت، اَسہِ چھِ اہلِ بیت بٔڑ بار نعمت، اَسہِ چھُ یہِ مجلس، یہِ عاشورہ، یہِ کربلا بٔڑ بار نعمت۔ مگر تِتسٕے کالس، ییٖتِس کالس أسۍ یِمن نعمتن قدردٲنی کرو، تَمہِ پتہٕ روزن ژھرے ذِکرے یاژٕ، روح روزِ نہٕ کِہیٖنۍ۔ تہٕ حیف چھُ تتھ قومس یَتھ منٛز اِمام، یِتھ کٔنۍ رَگَن منٛز اِمام سُنٛد خوٗن آسہِ۔ یُس آز برونٛٹھ 1400 ؤری کار گوٚو، وٕنہِ تہِ یِم پھِران چھِ، تِمن منٛز چھُ سۄے جوٲنی واپس اَنان، تِمن منٛز چھُ سُے جوش واپس اَنان۔ وۄنۍ یِم وٲرِث اَمِکۍ آسن، یِم دَپن، أسۍ ہسا چھِ واتناوان دُنیاہَس تام سُہ اِنقلاب، تِمن منٛز کُس اِنقلاب گژھِ آسُن؟ تِمن منٛز کِژھ دِگرگوٗنی گژھِ آسُن؟ جواب چھُ دیُن پگاہ، ییٚلہِ پگاہ تُلن، دَپن، تُہنٛدِ خٲطرٕ آو کربلاہَس منٛز مُقدس خوٗن ہارنہٕ۔ تُہنٛدِ خٲطرٕ چھِ چپاتہٕ رچمٕژ، آیہِ تطہیٖر۔ تَمہِ ساتہٕ کیٛاہ وَنو؟ تُہۍ گٔژھِو بیدار گژھٕنۍ، زہرٕ پیالہٕ چھُ آمُت چٮ۪نہٕ۔ تۄہہِ گوٚژھوُ فِکرِ ترُن، سرہا چھِ آمٕتۍ نیزس کھالنہٕ۔ تُہۍ گٔژھِو بہتریٖن زندگی کرٕنۍ، تُہۍ گٔژھِو اِنسٲنی طریٖقہٕ زندگی کرٕنۍ۔ کۭتیاہن گرن چھُ نار آمُت دِنہٕ، کۭتیاہ خۭمہٕ چھِ زالنہٕ آمٕتۍ، فقط اَمہِ خٲطرٕ تُہۍ سمجھِو۔ پگاہ چھُنہ حِساب دیُن۔ یُس أسۍ ییٚتنَس بیٚہوان چھِ، ذِکر، اَمیُک چھُنہ حِساب پگاہ دیُن۔ وۄنۍ تُہۍ ٲسِو بوزان کربلا، پتہٕ کیٛاہ گوٚو تَتھ؟ تُہنٛدِ زندگی منٛز کَتہِ نَس اوس کربلا؟ یہِ اِمام حُسین اوس تَمہِ دۄہ تہِ وَدان، تۄہہِ تہِ وَدنووُ۔ یہِ اِمام حُسینُن عیال اوس تَمہِ ساتہٕ تہِ پریشان، تۄہہِ تہِ کوٚروٕ۔ جواب کیٛاہ دِموس؟ سخت تریٖن۔ مےٚ ہِوِس أکِس گۄناہ گارس وَنان، ژٕے یِمن لُکن وَنان اوسُکھ، ژےٚ چانہِ زندگی منٛز کَتہِ اوس؟ جواب کیٛاہ دِمس؟ کُس ہاوس؟ ییٚمہِ دۄہ سِر فاش گژھن، بہٕ کُس سِر تھاوٕ، بہٕ کُس ٹھانٛڈ تھاوٕ؟ ضوٚرتھٕے چھَنہٕ اِنسان وَنہِ، سٲری چیٖز نیرن نٮ۪بر۔ وۄنۍ اوس مےٚ دُنیاہَس منٛز پننہِ جایہِ یہِ تھوٚومُت کہِ مےٚ چھِ ذِکرِ سید الشہداء کٔرمٕژ، یہِ گژھٮ۪م پگاہ تَتہِ باعثِ شفاعت۔ وۄنۍ ییٚلہِ سُے برونٛٹھ کَنہِ اِستاد گژھٮ۪م، دَپہِ، بہٕ کُس اوسُس؟ مےٚ زانکھٕ؟ میانہِ زندگی ہُنٛد کانٛہہ چھی چانہِ زندگی منٛز؟ بہٕ کیٛاہ وَنَس؟ عذر خواہی کرٕ بہٕ، یا ابا عبداللہ، وفادار درٛایی نہٕ، وفادار درٛایی نہٕ۔ یہِ اُمید ژےٚ جنابس اَسہِ پٮ۪ٹھ ٲس، شاید سۄ گٔے نہٕ پوٗرٕ کینٛہہ۔ کیٛازِ؟ سانٮ۪ن سماجن منٛز ظٲلِم تہِ چھُ تٔتی، یزیٖد تہِ چھُ تٔتی، یزیٖدیت تہِ چھِ تٔتی۔ ییٚلہِ کہِ اِمام اوس اَسہِ کُن نظر کران، مےٚ دیُت خوٗن، مےٚ دِتۍ اولاد، مےٚ دِتۍ اصحاب، اَمہِ خٲطرٕ کہِ تُہنٛدِس زمانس منٛز گوٚژھ نہٕ وۄنۍ یزیٖد وۄتھُن، تُہنٛدِس زمانس منٛز گوٚژھ نہٕ تہِ گژھُن۔ میانٮ۪ن بیٚنٮ۪ن، میانٮ۪ن کورٮ۪ن، تِمن تُلُکھ پردٕ، تاکہِ تُہنٛدٮ۪ن کورٮ۪ن ہُنٛد پردٕ روزِ سٲلِم۔ مےٚ دِتۍ جوان، مےٚ دیُت علی اکبر ہیوٗ، تاکہِ تُہنٛدۍ جوان گژھن محفوٗظ روزُن۔ وۄنۍ ہے بوٗزُتھ کوٚرُتھ کیٛاہ؟ کُس بُتھ دِموس؟ کیٛاہ وَنوس؟ کَمہِ بُتھِ گژھو تٔمِس برونٛٹھ؟ ییٚلہِ کہِ اَسہِ چھِ یِژٕے یٲژ اُمید، یِم أچھ قطرٕ زٕ چھِ أسۍ ترٛاوان، یہِ کَرِ اَسہِ از نارِ جہنم آزاد۔ أسۍ ترٛاوو پگاہ قبرِ منٛز، ییٚلہِ ترٛاوان، ییٚلہِ سُہ ہول قبرِ منٛز آسہِ، اکھ نوٗرٲنی شخصیتا گژھِ برونٛٹھ کَنہِ، دَپٮ۪کھ، یہِ چھُ میون عزادار۔ یہِ چھِ اَسہِ اُمید۔ اگر وۄنۍ تٔمۍ تہِ ترٛٲے، پتہٕ کوٚت گژھو؟ سکرات موت، نزول قبر، ہول قبر، یہِ چھُ واریاہ مُشکِل چیٖز اکھ، ییٚمِچ تلخی اِنسانس نیرِ نہٕ۔ وۄنۍ ٲس تَتہِ یِژٕے یٲژ اُمید، اَسہِ چھُ ووٚدمُت أکِس، اَسہِ چھُکھ ووٚنمُت، تۄہہِ چھُو أمۍ سُنٛد محبت گوٚمُت، تُہۍ چھِو أمۍ سٕنٛدِس مظلوٗمیت پٮ۪ٹھ ودان، وۄنۍ میلیو تۄہہِ خۄداے سٕنٛدِ طرفہٕ اکھ تحفہٕ۔ سُہ تحفہٕ کیٛاہ؟ ییٚلہِ تۄہہِ ملکُ الموت یِیو زُو کڑنہِ، یہِ روزٮ۪س اِستاد۔ دَپٮ۪س، یا عزرائیل، أمۍ سٕنٛدِس سیٖنس پٮ۪ٹھ اگر داغ چھِس، یِم چھِ حسین حسین کران۔ أمۍ چھُ ووٚدمُت میانہِ خٲطرٕ، یہِ چھُ مےٚ عزادار۔ ییٚلہِ قبرِ ترٛاوان، یہِ میت دی فریاد، بوزِ کُس؟ یہِ چھِ سخت تریٖن جاے۔ پننُے نیٚچوٗ یا پننی رفیٖق یِم تُلان ترٛاوان چھِ، یہِ چھُ آسان فریاد دِوان، تُلان، مےٚ مہ ترٛٲوتو اَتھ منٛز۔ لحد وٹنس ژلنس سٲری، سارنٕے آسان ونان، تُلان ییٚتنَس بِہتو، مےٚ حظ چھُ ضروٗرت تُہٕنٛز، کٕہٕنۍ بوزٮ۪س نہٕ۔ اتہِ تہِ چھِس دپان، یہِ مظلوٗمِ کربلا یی بکار۔ یہِ عزادار چھُ آسان مطمئن، دپان چھُ، نیٖرِو، تُہۍ نیٖرِو سٲری، گٔژھِو پننٮ۪ن پننٮ۪ن گرن۔ مےٚ ییٚمِس وُمرِ، ییٚمِس سۭتۍ محبت کوٚرُم، عشق کوٚرُم، ییٚمہِ سٕنٛدٮ۪ن مُصیٖبتن پٮ۪ٹھ ودان اوسُس، مےٚ چھِ آز اُمید یتھ ہُنِرانس منٛز، یتھ مسافرتس منٛز یِیَم مسافرِ کربلا بکار۔ اسہِ چھِ اُمید یِہے۔ خۄدا تھٲیِن اَسہِ سٲنۍ اُمید قٲیِم۔ خۄدا دِیِن اَسہِ توفیٖق یِمن پٮ۪ٹھ عمل کرنس۔ یِتُے یوت چھُ کہِ یہِ کلہٕ گژھِ نہٕ بۄن کُن گژھُن تَمہِ ساتہٕ۔ سُہ یی، سُہ یی۔ تٔمِس چھُ پنُن وعدٕ پوٗرٕ کرُن۔ وۄنۍ ییٚلہِ برونٛٹھ کَنہِ یی، أسۍ کیٛاہ وَنہوس؟ بہٕ گۄناہ گار کیٛاہ وَنَس؟ مےٚ چھُ شوق، بہٕ وٕچھِ ہا رویہِ نازنیٖن سید الشہداء۔ مگر کار چھُنہٕ تِتھۍ، سر گژھٮ۪م بۄن، بہٕ کیٛاہ وٕچھِ؟ بہٕ کیٛاہ وَنہٕ؟ اگر ووٚننم، بدبخت، ژےٚ ودنوتھس، بہٕ کیٛاہ کرٕ پتہٕ؟ بہٕ کرٕ یُتُے یوت عرض، یِژٕے چھِ اُمید۔ أسۍ چھِ گۄناہ گار تہِ، أسۍ چھِ خطا کار تہِ۔ اگر کوٗشِش کرو امام حسین وتہِ منٛز پکنس، پتہٕ اگر کانٛہہ خطا گژھِ، سُہ چھُ تیُتھ امام، ییٚمۍ ہور ترٛوو یَلہٕ۔ مُمکِن چھُ اَسہِ تہِ ترٛاوِ۔ أسۍ تہِ یِمو برونٛٹھ کُن۔ اوس آز آسان تِمن خطاہن کُن کٔرِتھ، چانے وتہِ پٮ۪ٹھ ٲسۍ پکان، مگر خطا گوٚو۔ وۄنۍ چھِ آمٕتۍ ہورٕ سٕنٛدۍ پٲٹھۍ۔ انشاءاللہ قبوٗل، انشاءاللہ قبوٗل۔ عرض کروس آگہٕ سانہِ۔ گرچہِ کہِ واریاہ وقت چھِ یِم أسۍ شفیع ہٮ۪کو أنِتھ، یِمن کُن أسۍ توسل کرو۔ بہٕ کرٕ اکہِ وقتُک ذِکر۔ آگہٕ سانہِ، أسۍ چھِ گۄناہ گار۔ حقیٖقت۔ بہٕ وَنس پَنُن، بہٕ درٛاسَے نہٕ وفادار کینٛہہ۔ اما دِلس منٛز چھُم یہِ کہِ بہٕ پکہٕ ہا چانہِ وَتہِ۔ یتھ وتہِ پٮ۪ٹھ ژٕ ونان چھُکھ، یتھ وتہِ پٮ۪ٹھ ژٕ پکان چھُکھ، بہٕ تہِ پکہٕ۔ مگر مےٚ چھِ پنٕنۍ گۄناہ، تِم چھِم یِوان۔ وۄنۍ گژھ خۄداے سٕنٛدِ بارگاہہِ منٛز، دَپَس، پروردگارا، قسم چھُے تِمن چشمن ہُنٛد، یِم روزِ عاشورہ تِتھ کٔنۍ ودان آسہٕ۔ تِمے انو شفیع، دِیو تِمو چشمو برکت، تمہِ اشکہِ برکت، سانٮ۪ن گۄنہن گژھِ گُزران۔ اکھ وقتا ییٚلہِ سارنٕے شاندس پٮ۪ٹھ ووت، رۄخصت کوٚرنکھ، ییٚمہِ دُنیا درٛاے، پتہٕ درٛاو پانہٕ، پتہٕ آو واپس۔ مختلف وِزِ۔ اکھ وقتا یِموٕے منٛز ییٚلہِ خیمہٕ گاہ ووت، کٔرٕن نظرِ اتھ عیالس کُن۔ کتھ عیالس؟ مدیٖنہٕ پٮ۪ٹھ نیرنہٕ پٮ۪ٹھٕ تا اور کربلا تام، تیٖژاہ چھَن سعی کٔرمٕژ، تیٖژاہ چھَن تلاش کٔرمٕژ۔ میانٮ۪ن یِمن بیٚنٮ۪ن، میانٮ۪ن یِمن کورٮ۪ن، یِمن گژھن نہٕ نامحرم وٕچھِنۍ۔ کوٗشِش چھَنہٕ کٔرمٕژ، احترام چھُنکھ کوٚرمُت۔ اما وۄنۍ ما چھُ کٕہٕنۍ؟ نہ روٗد علمدار، نہ روٗد شبہ پیغمبر، سٲری ییٚلہِ درٛاے، وۄنۍ آو پانہٕ رۄخصت ہیٚنہِ۔ اما نظر چھُ کران گاہے جناب زینبس کُن، گاہے جناب ام کلثومس کُن، گاہے یِمن لۄکٹٮ۪ن شُرٮ۪ن کُن۔ یِمو چھُ دامن روٚٹمُت، یِم چھِ زار زار ودان۔ گویا عرض چھِس کران، آگہٕ سانہِ، یُس یورٕ درٛاو واپس آو نہٕ۔ اَسہِ ما چھُ کانٛہہ وۄنۍ ییٚتہِ؟ وۄنۍ اگر ژٕ تہِ نیرکھ، اَسہِ کمن ترٛاوکھ؟ اَسہِ کُس چھُ؟ تسلی چھُکھ دِوان، خۄدایس چھُکھ حوالہٕ کران۔ گاہے چھُکھ ونان، یِمن ژادرن کٔرۍزیو گنٛڈ، کیازِ عباس روٗدُن نہٕ۔ گاہے چھُ خدا حافظی کران۔ میانیو اہلِ بیتو، میانہِ طرفہٕ چھُو وۄنۍ خدا۔ بہٕ درٛاس، وۄنۍ سمکھو قیامتُک دۄہ۔ ییٚلہِ یِم چیٖز بوزان، یِم چھِ ودان، یِم چھِ گِریہِ کران۔ درٛاو، وارٕ وارٕ درٛاو۔ اتھ گُرِس پٮ۪ٹھ کھوٚت، مگر کل چھس خیمہٕ گاہ کُن۔ اتہِ چھُ پرٛٮ۪تھ طرفہٕ شور، اتہِ چھُ محشر برپا۔ وارٕ وارٕ چھُ میدانس کُن نیران۔ کمٕے کالا گوٚو، اکھ نازُک آواز اکھ گٔیَس، بابا، مہلا مہلا۔ توقف کوٚرُن۔ حقیقتاً آسٮ۪س أچھو اوٚش وسان، کیازِ یِم فریاد آسہِ ہا بوزان۔ کِتھ کٔنۍ آسن زینبس أنٛدۍ أنٛدۍ شُرۍ روٗدۍمٕتۍ، کیٛاہ آسنس ونان، یہِ آسہِ سورُے کنن گژھان۔ اما ییٚلہِ یہِ آواز آیس، بابا، تھوڑا کر توقف، رُک۔ ییٚلہِ نظر کٔرٕن پتھ کُن، یہِ وٕچھِ لۄکٕٹ کوٗر، یہِ وٕچھان تھلہِ تھلہِ اتھ گُرِس، اتھ گُرۍ سوارس۔ امام حسین فرماوان، کوٗر، ژٕ کیازِ درٛایکھ یور؟ بابا، بہٕ رُکاوتھ نہٕ، بہٕ دپے نہٕ ژٕ مہٕ گژھ میدان، بہٕ دپے نہٕ۔ اما بابا، اکہِ لٹہِ رٹہٕ ہتھ نالہٕ متہِ۔ خدایا، قسم چھِ ییٚمے وقتہٕ یِمن اولاد کٔرِتھ عطا، تِمن تھاو اولاد سایہِ بحال۔ یِمن نہٕ اولاد کٔرِتھ عطا، خدایا، قسم چھِ أمۍ سٕے معصومہ سُنٛد، تِمن کر اولاد صالح عطا۔ بابا، بہٕ ونے نہٕ ژٕ مہٕ گژھ میدان، اما یژھان چھس کینٛہہ وقتا بہٕ وٕچھتھ ژٕ، بہٕ وٕچھتھ۔ گویا آسٮ۪س ونان، خدا بہتر زانان، وۄنۍ گژھِ ہا زانٛہہ مُلاقاتھا۔ اما ودان چھِ۔ سید الشہداء ووٚتھ گُرِ بۄن، رٔٹٕن یہِ نالہٕ مَتہِ۔ دَپان چھِس، کوٗر میٲنۍ، مہ وَد، مہ وَد، چانہِ وَدنہٕ چھِم جِگرَس پارٕ پارٕ گژھان۔ کوٗر، ژےٚ چھی وۄنۍ وَدنُے یوت، ژےٚ چھی وَدنُے یوت۔ وۄنۍ نیرٕ بہٕ، صبر کٔرۍزِ، صبر کٔرۍزِ۔ أمۍ کورِ آسن یِم لۄکٕٹۍ اَتھٕ پننِس بابہٕ سٕنٛدِس سرس پھِرمٕتۍ۔ اتھ رویہِ نازنیٖنس آسن مس کوٚرمُت، شاید ما آسنس میوٗٹھ تہِ کوٚرمُت، نالہٕ متہِ تہِ آسن روٚٹمُت۔ بہٕ کرس اکھ عرض، یا حسین، کوٗتاہ سخ اوسُے۔ یہِ لۄکٕٹ کوٗر آیہِ، ژےٚ کوٗتاہ سخ گوٚے۔ کِتھ کٔنۍ ووٚتھُتھ زار زار، کِتھ کٔنۍ اوسُے اوٚش وسان، کِتھ کٔنۍ ترٛٲوتھن یہِ کوٗر، کِتھ کٔنۍ رٔٹتھن نالہٕ مٔتۍ۔ یا حسین، یہِ کوٗر ٲس تتھ خرابے شامس منٛز۔ ییٚلہِ دوٚپنکھ، مےٚ گژھِ بابہٕ، مےٚ دیٖوُن بابہٕ۔ یا حسین، آمُت آسکھ، آگہٕ سان یہِ کوٗر آسہِ نالہٕ متہِ رٔٹمٕژ۔ کٲنٛسہِ ووٚن نہٕ، دوٚپُکھ، أمِس یتیٖمس کرنٲیِو ژھۄپہٕ۔ اما سُے سر اوٚنُکھ برونٛٹھ کنہِ، یُس سر اکہِ لٹہِ یِمو اتھو رچیوُن، اما یہِ سر اوس سٲلِم۔ ییٚلہِ یہِ تتھ بانس پٮ۪ٹھ اوٚنُکھ، أمۍ کٔر حٲرتٕچ نظرا۔ اکھ نظر چھِ کران زینبس کُن، بیٛاکھ نظر چھِ کران یتھ سرس کُن، بیٛاکھ نظر چھِ کران امام زین العابدینس کُن۔ گویا یژھان چھِ کینٛہہ ونہِ، اما ؤنِتھ چھنہٕ ہٮ۪کان۔ زار زار چھِ ودان۔ فقط ووٚنُن یُتُے یوت، دوٚپنکھ، مےٚ نہ گژھِ نہٕ کھٮ۪ن کینٛہہ، تۄہہِ اوٚنوُ اتھ منٛز بتہٕ۔ دوٚپس، کوٗر، یہِ چھُے نہٕ۔ ییٚلہِ اتھ یہِ رُمال تھوٚد تُجِکھ، فریاد ژھوٚٹُن۔ دوٚپنس، پپاے، یہِ کٔمۍ سُنٛد سر اوٚنہم برونٛٹھ کَنہِ؟ پپاے، یہِ کٔمۍ سُنٛد ژوٚٹمُت سر چھُ؟ اتھ ہے چھکھ رگہٕ ژچمژ۔ کوٗرۍ پرزناوان چھِ نہ۔ یہِ چھُے بابہٕ حسین، یہِ چھُے بابہٕ حسین۔ اے کوٗر کیٛاہ کرِ؟ عادت چھُس تَس سر رٹان نالہٕ مٔتۍ۔ نیران نیران چھُ مےٚ سر روٚٹمُت نالہٕ مٔتۍ۔ یی کوٚرُن، یہِ سر روٚٹُن نالہٕ مٔتۍ۔ بابا، أسۍ کٔمۍ کٔرۍ یتیٖم؟ بابا، اتھ سرس کٔمۍ یِم رگہٕ ژچمژ؟ بابا، اتھ ڈیکس کٔمۍ کٔنۍ لٲجمٕژ؟ یہِ بابا بابا کران گٔے ییٚمہِ جہان۔ اَدٕ ییٚلہِ بُتھِ سۭتۍ لوگنس بوٗٹھ۔ کیٛاہ چھِ کرِ بابہٕ سُنٛد زُو دامو؟ کیٛاہ چھِ کرِ بابہٕ؟ ییٚلہِ بیٖبی زینب کھوٚت وُنہِ تس آیہِ ووٗر۔ ؤنِو ییٚمہِ جانو وُچھن بابرس اَتھ بعثت اوس۔ یِمن زنجیرن دگ جدید۔ ییٚمہِ ژےٚ چھُو پَے حضرت زینبن کیٛاہ ووٚن تَس؟ بہٕ وَنہٕ پانَے کِتھ پٲٹھۍ۔ دوٚپنَس، اوٗرۍ آے، اوٗرۍ آے، مۄیہِ ہمہٕ۔ حوالہٕ چھِ امانت۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديك۔ الہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق محمد و آل محمد سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق سید الشہداء علیہ السلام، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚر، تِمن سارنٕے کر شفای کامل عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنا تعزی دٲری تھاو قبول۔ اسہِ کر با تعزی داران و شیعیان ابا عبداللہ مشہور۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین مؤمنات، یِم پننِس جوارس کُن ییٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، یِم پننِس جوارس کُن ییٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور۔ قبر تِہنٛز کر پُر نور۔ روح تِہنٛد کر پننہِ نامہ اکرام تہٕ مجلس ثوابس سۭتۍ مسرور۔ بحرمت سورة الفاتحة۔